لالٕچ قدر ڈونگل زانے، پوٚش کیٛاہ زانے سۄتہِ پٮ۪ٹھ وتھ۔ شمہٕچ قدر پونپرُے زانے، مٔچھ کیٛاہ زانے پونپرِنۍ گتھ۔ ییٚمِس نہٕ پَیی آسہِ آقا علیہ السلامن شان، عظمت، بجر تھزر چھُ کیٛاہ، ہاں؟ سُہ کیٛاہ کرِ تۄہہِ سۭتۍ أمۍ سٕنٛز اتباع؟ سُہ کیٛاہ کرِ غلٲمی؟ ہاں؟ علامہ اقبال علیہ رحمہ کیا فرماوان، جو کرنی ہے جہانگیری تو محمد کی غلامی کر۔ عرب کا تاج سر پہ رکھ، شہنشاہ عجم ہو جا، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم تیرے۔ ہاں؟ اللہ اکبر، اللہ اکبر۔ غرض، سیدنا فاروق اعظم رضی اللہ عنہ، یِمن پتہ لٔج حضورن ہٕنٛز شان، عظمت، بجر چھُ کیٛاہ، کما حقہ ییٚلہِ زونُکھ، یِم سپدے فدا۔ یِمو کٔر غلٲمی قبوٗل۔ ہاں؟ دوٚپُن، ٹاٹھۍ نبی، مےٚ چھُ وۄنۍ ساروی چیٖزو کھۄتہٕ تۄہہِ زیادٕ۔ کیٛازِ حضور علیہ السلامو فرموو نا، لا یؤمن احدکم حتی اکون احب الیہ من نفسہ۔ توٚتام چھُنہٕ تۄہہِ منٛز کٕہٕنۍ مومن کامل، ہاں، جب تک میں اس کے نزدیک اس کی جان سے بھی زیادہ محبوب نہ ہو جاؤں، یوٚتام نہٕ بہٕ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ گژھٕ۔ ہاں؟ یوٚتام نہٕ بہٕ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ گژھٕ۔ ہاں؟ آ، ییٚتہِ چھُ اَسہِ اولاد خۄداے بخشان، چھُنہ؟ أمِس اولادس سۭتۍ کوتاہ لاڈٕ پیار کران؟ مول تہِ تہٕ موج تہِ، ہاں؟ چھُنہ؟ آ، مۄنہِ تہِ میٖٹھ چھِس کران، ہاں؟ کالہٕ تہِ یاد مناوان، صُبحن تہِ یاد مناوان۔ اگر یہِ بچہٕ ہوکُن دٔچھُن کھووُر گژھِ، دۄشوٕنی بے قرٲری، دۄشوٕنی بے چینی۔ اللہ اکبر۔ ہاں، أکِس مردس چھُ پٮ۪وان نکاح کرُن پننہِ وقتہٕ، ییٚمہِ ساتہٕ یہِ گرٕ واجِنۍ چھِ أمِس یِوان، یِمن کوتاہ پانہٕ ؤنۍ آپس میں پیار محبت گژھان، گژھُن تہِ گژھِ۔ ہاں؟ حضور علیہ السلامو دیُت نا سبق امیُک۔ اللہ اکبر۔ ہاں؟ حضورن آو پرٛژھنہٕ، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تۄہہِ کُس چھُو ساروی کھۄتہٕ زیادٕ ٹوٹھ؟ حضور فرموو، ام المؤمنین عائشہ صدیقہ رضی اللہ عنہا۔ ہاں؟ گوٚو پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ چھُ پیار محبت کرُن، مگر مےٚ چھُ عرض کرُن کہِ، ہاں، بٲژ تہِ چھِ پانہٕ ؤنۍ أکِس اکھ سۭتۍ ماے محبت تھاوان۔ ہاں؟ اگر مطلب گرٕ واجِنۍ آسہِ غٲر حٲضِر، ہاں، خاندارس چھِ پریشٲنی پٮ۪وان، خاندار آسہِ غٲر حٲضِر، خاندارنہِ چھِ پریشٲنی پٮ۪وان، گوٚو یِم چھِ آپس میں پانہٕ ؤنۍ محبت کران، ہاں، کالہٕ تہِ یاد کران، صُبح تہِ یاد کران۔ دٔپِو، یِم چھِ ایوری ٹایم آسان اتھ یادس منٛز، چھِنہ؟ چھِنہ؟ گرِ نیٖرتن خاندار، توتہِ آسہِ گرٕ واجنہِ فِکر، ہے، عیال گوٚژھ ٹھیٖک روزُن، بچہِ گٔژھۍ ٹھیٖک روزٕنۍ۔ یِم گٔے بچہِ، یہِ گٔے گرٕ واجِنۍ، یِم سارے نعمتہٕ میلے ٹٲٹھِس نبی سٕنٛدِ وساطت۔ ہاں، وہ جو نہ تھے تو کچھ بھی نہ تھا۔ اعلیٰ حضرت عظیم البرکت شاہ امام احمد رضا خان فاضل بریلوی علیہ رحمہ کیا خوب فرماتے ہیں، وہ جو نہ تھے تو کچھ بھی نہ تھا، وہ جو نہ ہو تو کچھ بھی نہ ہو، جان ہے وہ جہان کی، جان ہے تو جہان ہے۔ فرشتہ تھا نہ آدم تھے، نہ ظاہر تھا خدا پہلے، بنے ساری خدائی سے محمد مصطفیٰ پہلے۔ بے ان کے واسطے خدا کچھ عطا کرے، حاشا غلط غلط یہ ہے اس بے بصر کی ہے۔ یعنی کیسا میلیو، یِم نعمژٕ میلے ان گنت نعمت، انکاؤنٹیبل، ماشاء اللہ۔ رب فرماوان، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا، اگر تُہۍ میانٮ۪ن نعمتن یژھِو شمار کرُن، یِم ہیٚکِو نہٕ شمارس منٛز أنِتھ کینٛہہ، یِم سارے نعمژٕ میلے ٹٲٹھِس نبی سٕنٛدِ صدقہٕ۔ ییٚلہِ یِمن نعمتن سۭتۍ أسۍ محبت کرو، ییٚلہِ یِم نعمتہٕ أسۍ یاد کرو، رب چھُنہ فرمان، "وَاذْكُرُوا نِعْمَتَ اللَّهِ عَلَيْكُمْ"۔ ہاں؟ "وَاذْكُرُوا نِعْمَتَ اللَّهِ عَلَيْكُمْ"۔ اللہ تعالیٰ سٕنٛز نعمتہٕ کٔرِو یاد۔ ہاں؟ ییٚلہِ باقٕے نعمتہٕ یاد کرو، ہاں؟ ٹٲٹھِس نبی سٕنٛز یاد کۭژاہ گژھو کرٕنۍ؟ ہاں؟ تۄہہِ چھا توجہ سارنٕے؟ ہاں؟ اللہ اکبر کبیرہ۔ ٹٲٹھِس نبی سٕنٛز یاد گژھو ساروی کھۄتہٕ زیادٕ کرٕنۍ بعد از خدا۔ کیازِ؟ دٔپِو حضور علیہ الصلوۃ والسلام چھِنہٕ أسۍ زٲہِد مٔشرٲومٕتۍ۔ تھنہٕ پیوُن تہِ فِکر۔ ہاں؟ تھنہٕ پیوُن سجدٕ ترٛووُن، دعا منگان اوسُے ربس۔ کیٛاہ؟ رحم کٔرۍزِ۔ ؤنِو بڑِ۔ اے زن چھُو روزدر۔ ؤنِو بڑِ۔ رحم کٔرۍزِ اُمت کِس حالس۔ از چھُ لالس می۔ ہے نبی پاک صلی اللہ علیہ وسلمو کوٚرُکھ زینہٕ وِزِ تہِ یاد۔ ہاں؟ ژےٚ کوٗتاہ پَزِ تیٚلہِ یاد کَرُن؟ ہاں؟ دَپ ہر ساتہٕ گژھن ژےٚ شانہٕ بوٚڑ نبی علیہ السلام یاد کَرُن۔ ژٕ چھُکھ فتوا دِوان؟ فتوا چھِنہٕ دِنۍ۔ فتوا چھِنہٕ دِنۍ۔ یوٗت ژٕ ٹوٹھ نبی یاد کَرِ ہن، تیوٗت گژھکھ ژٕ خۄدایَس قریٖب۔ ہاں، ہاں۔ تۄہہِ چھا توجہ؟ أمِس پایہِ بٔڑ سٕنٛدِس شانس منٛز اللہ رب العزتن فرمو، جبریل علیہ السلام سٕنٛدِ ذٔریعہٕ واتنٲوٕن شیٚچھ ٹٲٹھِس نبی علیہ الصلوۃ والسلامس۔ اے جبریل علیہ السلام، میٲنِس محبوبس ون، اللہ رب العزتن کٔر تُہنٛز ذِکر ییٖژ بُلند، ییٖژ بُلند۔ ربس چھُے فرماوان، جعلت ذکرک ذکری، مےٚ حض بنٲو تُہنٛز ذِکر پنٕنۍ ذِکر۔ میانہِ محبوب، ییٚمۍ تُہنٛز یاد کٔر، زن کوٚرنس بٕے یاد۔ زن کوٚرنس بٕے یاد۔ اللہ اکبر کبیرہ۔ لہذا پزِ اسہِ رات دۄہ، صبح شام، ہر ساتہٕ ٹٲٹھِس نبی سٕنٛز یاد کرٕنۍ۔ یِتھ پٲٹھۍ زن صحابہ کرامن منٛز یہِ جذبہٕ لبنہٕ اوس یِوان، یِمن منٛز محبت مصطفیٰ اوس صلی اللہ تعالیٰ علیہ وسلم۔ اکھ دۄہ بنیو حضرت عرباض بن ساریہ رضی اللہ تعالیٰ عنہ سپدے، یِم چھِ روایت کران، فرماوان صحابہ کرام سپدے عرض گزار، صحابہ کوٚر عرض، دوٚپُکھ، ٹاٹھہِ نبی، اخبرنا عن نفسک۔ اَسہِ دیٖتو تُہۍ پننِس ذاتِ اقدس متعلق خبر۔ ہاں؟ توجہ چھا سارنٕے؟ صحابہ ٲسۍ نہ نماز پران؟ پران ٲسۍ؟ نہ، جواب دِیِو، مےٚ ووٚن، زن چھُو تُہۍ روزدر واللہ۔ ہاں؟ ویسے گژھِ طالب علم ہُشیار آسٕنۍ۔ ہاں؟ یِمن چھُ پتہ آسان، مطلب، اگر اکھ واعظ، مقرر، مبلغ، تبلیغ کرن وول، ہاں، واز پرِ، تبلیغ کرِ، اتھ کۭژاہ محنت چھِ لگان۔ کانٛہہ ٹاپک، کانٛہہ مضموٗن بناوُن، اتھ کۭژاہ محنت چھِ لگان۔ لہذا مےٚ باسان، اسہِ چھِ طالب علم تہِ کمزور گٔمٕتۍ آز، خبر کھٮ۪ن چٮ۪نٕچ ما چھِ کینٛہہ پرابلم، ہاں؟ اسہِ ٲسۍ مٔنٛزۍ ادارس منٛز، ضمنن کرٕ بہٕ عرض، اسہِ ٲسۍ ادارس منٛز دِوان چاے، تمہِ منٛز اوس بُتھ یِوان اتھِ۔ ہاں؟ چھےٚ نا فاینانشلی یۄس مٔنٛزۍ پرابلم آسان، اَتھ منٛز چھُ چلان زکوٰۃ، عطیات، صدقات، خیراتن پٮ۪ٹھ۔ ییٚلہِ فاینانشلی پرابلم گٔے، پتہٕ چھُ دۄدٕ پھیوٚر تہِ کم گژھان، چھُنہ؟ ہاں؟ پتہٕ ٲسۍ ییٚلہِ لٔڑکہٕ دپان، "نہ، سُہ کُس چیٚیہِ یہِ چاے؟" بہٕ دَپان، "تھٲیِو تُہۍ چھُکھ یہِ گرے بِہُن۔" ہاں؟ ییٚتہِ بَنہِ نہٕ گرِ چاے، تَتہِ اوس سیُن تہِ آسان، ماشاء اللہ، ہاں؟ تَتھ ٲسۍ مرژٕوانٛگن تہِ آسان کمٕے، باقٕے مسالہٕ تہِ کمٕے، ہاں؟ تہٕ یِہوٚے نا سُہ ژھٹہٕ رسا ہیوٗ اوس آسان سارنٕے، زن ٲسۍ أسۍ پرہیزگار سٲری آسان، ہاں؟ پتہٕ ٲسۍ أسۍ لٔڑکہٕ، یِمن ٹاٹھنٮ۪ر اوس زیادَے پہم، تِمن دَپان، "یہِ سیُن کیُتھ کھیٚیِو، بس مۄکلووُ تۄہہِ پٔرِتھ۔" ہاں؟ ییٚلہِ نہٕ تُہۍ یِم سیٚنے ٲلوٕ کھیٚیِو، تُہۍ پٔرِو نہٕ کِہیٖنۍ۔ کچھ پانے کے لیے کچھ کھونا بھی پڑتا ہے۔ ہاں؟ لہذا مےٚ باسان، طالب علمن چھُنہٕ ظٲہِر ناٹہِ پھوٚل گوٚمُت یَتھ ہفتس منٛز بُتھِ نظرِ زانٛہہ۔ ہاں؟ تہٕ بہٕ کرٕ التجا یہِ حض یہِ، یِمن طالب علمن ہُنٛد تھٲیِو خیال، کیٛازِ یِمن چھِ محنت پٮ۪وان کرٕنۍ، یِمن گژھِ وۄنۍ ڈایٹ تہِ آسُن تَمہِ آیہِ۔ ہاں؟ پرُن چھُکھ نا پٮ۪وان؟ ہاں، ایٚگزرسایز تہِ چھَنہٕ تیٖژاہ کینٛہہ، ورزش تہِ چھَنہٕ کینٛہہ، کیٛازِ we must take exercise to build our body۔ ہاں؟ ایٚگزرسایز چھِ مسٹ، ییٚمہِ ساتہٕ نہٕ وۄنۍ سۄ گٔیی تہٕ دِن پتہٕ دِن چھُ مطلب کمزوری ہٕنٛدۍ آثار لبنہٕ یِوان، لہذا گژھِ یِمن ڈایٹہٕ ہن تہِ تِژھٕے آسٕنۍ۔ ڈرٛاے فرٛوٗٹ کوٚر استعمال، ناٹہِ پھوٚل تہِ کھیوٚو ہفتس منٛز اگر اَکہِ لٹہِ کھیٚیِو، مگر کھیوٚن گژھِ۔ ہاں؟ آمدم بر سری مطلب۔ ہاں؟ بہٕ کیٛاہ اوسُس عرض کران؟ صحابہ کرامو کوٚر عرض، اخبرنا عن نفسک یا رسول اللہ صلی اللہ علیہ وسلم۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، اَسہِ دیٖتو پننِس ذاتِ اقدسس متعلق خبر۔ کینٛژھا بوزنٲیتو أسۍ۔ وۄنۍ کیٛاہ یژھان صحابہ؟ دٔپِو شانِ مصطفیٰ بوزُن۔ نماز ٲسۍ نا پران زوٗن مکھ۔ اللہ اکبر۔ ہاں۔ دٔپِو صحابہ ٲسۍ حقیقی معنہن منٛز ونو أسۍ فالوور آف پرافٹ محمد صلی اللہ علیہ وسلم۔ تتہِ کیٛاہ اوس وَنُن؟ اس زمانے میں معزز تھے مسلمان۔ ؤنِو زُو وَندو۔ شاباش، شاباش۔ وہ زمانے میں معزز تھے مسلمان ہو کر۔ اللہ بچائے، اللہ بچائے، ہم خوار ہوئے ہیں تارکِ قرآن۔ ہاں؟ وٕچھِو کیٛاہ چھُ گوٚمُت اَسہِ۔ وٕنکٮ۪ن چھِ اَسہِ مطلب کٮ۪ن طالبہِ علمن ہُنٛدُے تعداد زیادٕ چھُنہ۔ میٲنۍ بُزرگ چھِ، خۄداے پوشنٲیِن یِہُنٛد سایہِ، ہاں؟ گِنے چُنے افراد چھِ۔ اَتھ منٛز چھُ مےٚ دارکی مطلب اکھ زٕ ترامہِ، ہاں؟ تہٕ باقٕے چھِ مےٚ گژھان ییٚتہِ الف بے تہٕ جیٖم نظرِ۔ تۄہہِ چھا توجہ؟ اگر وٕچھو، اگر اَسہِ منٛز محبت مصطفیٰ بٔسِتھ آسہِ، اَکھ گوٚو کَتھٕ کَرنہِ، وانہٕ پِنٛڈٮ۪ن پٮ۪ٹھ، تِم تَگن سارنٕے حقی بحث کَرٕنۍ۔ اگر ٹٲٹھِس نبی سُنٛد محبت اَسہِ آسہِ، جامع آسہِ ہا نا بٔرِتھ؟ آسہِ ہا نا؟ ہاں؟ دراصل چھُنہٕ اَسہِ ٹٲٹھِس نبی سُنٛد اصل محبت، أسۍ چھِ کَتھے ہوت کَران۔ ہاں؟ مال اولاد ہٮ۪تھ لگہو پٲری۔ تۄہہِ چھا توجہ؟ آ، مگر اصل چھُنہٕ اَسہِ محبت کینٛہہ۔ وٕنکٮ۪ن چھُ ویکنٹ پیریڈ، وٕنکٮ۪ن چھُنہٕ زیادٕ کٲم کار کینٛہہ۔ اگر وٕنکٮ۪ن یژھن کرِ خاندار یِہن یا نوجوان یِہن، اللہ تعالیٰ دِیَکھ توفیق، مسجد پاکس منٛز یِہن، کانٛہہ کتھ ہیٚچھِ ہا، بہٕ ہیٚچھِ ہا تِمن نِش، تِم ہیٚچھِ ہن مےٚ نِش، ٹھیٖکھٕے گٔیو۔ گٔیو نا؟ یِم موقعہٕ چھِنہٕ بار بار مِلان۔ لہذا صحابہ صٲبن ہٕنٛز کرو کتھ، صحابہ کرامن کوتاہ محبت اوس۔ ہاں؟ صحابہ یژھن ڈٲٹِس نبی سٕنٛز عظمت بوزٕنۍ، مےٚ کوٚر عرض، نماز تہِ پران، روزٕ تہِ تھاوان، زکوٰۃ تہِ دِوان، حج تہِ کران۔ کعبہ معظمس طواف تہِ کران، مناہس منٛز قربٲنی تہِ کران، صفا مروہ سعی تہِ کران، میدان عرفاتس منٛز قرار تہِ کران۔ مگر زِمنن کرہون یاد أسۍ حضرت عثمان بن عفان ذی النورین رضی اللہ تعالیٰ عنہ، یِم سفیر بنٲے حضور علیہ السلام۔ اللہ اکبر، اتی فرمووُکھ، اے عثمان بن عفان، یِم زن سرداران قریش، یِمن چھُنہٕ سمجھ آمُت نبی تاجدار سٕنٛز شان کیٛاہ چھِ، عظمت کیٛاہ چھِ، بجر کیٛاہ چھُ، تھدر کیٛاہ چھُ، صاحبِ میلاد سُنٛد مقام و مرتبہ کیٛاہ چھُ، یِم چھِنہٕ زانان کینٛہہ۔ یِمن نِیِو شش، دٔپِو ٹوٹھ نبی چھُنہٕ قتل و قتال کہِ غرضہٕ تشریف انن وول کینٛہہ، بلکہِ چھُ تِمن غرض عمرہ کرنُک۔ ارادٕ چھُ کیٛاہ؟ عمرہ کرنُک۔ ہاں؟ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ ییٚلہِ تشریف نیوٗ، سرداران قریش کٔرِکھ باخبر، یِم کٔرِکھ مطلع، یِم کٔرِکھ انفارم، یِمن تام ییٚلہِ اطلاع واتنٲوٕکھ، یِم لٔگۍ وننہِ، اے عثمان رضی اللہ عنہ، اگر تُہۍ یژھان چھِو کعبہ معظمس طواف کرُن تہٕ تۄہہِ چھُ اجازت، تۄہہِ چھُ۔ مگر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم دِمو نہٕ أسۍ کعبہ معظمس طواف کرنہٕ۔ یہِ کیٛاہ اوس؟ دشمنی، عداوت۔ مےٚ ووٚن نا، یہِ مہ أسۍ زاننٕے حضوٗرن ہٕنٛز شان عظمت کیٛاہ چھِ۔ اعلیٰ حضرت فرمان عظیم البرکت، آنکھ والا تیرے جوبن کا تماشا تو دیکھے۔ ؤنِو بڑِ۔ آنکھ والا تیرے جوبن کا تماشا تو دیکھے۔ آنکھ والا، یہِ کُس چھُ؟ یِم أچھ چھِ سارنٕے، چھَنہ؟ یِم چھِ اَسہِ تہِ۔ ہاں؟ مگر مراد چھُ دِلچہِ چشمہٕ۔ کم؟ دِلچہِ چشمہٕ۔ دِلچہِ چشمہٕ یِمن آسان چھَنہ وَژھٕ۔ ہاں؟ یِمن دِلچٮ۪ن چشمن گاش آو، تِمن چھِ وَنان صاحبِ دل۔ کیٛاہ؟ اہلِ درد ہن عاشقن تو واقفِ راز، پاسِ ٲخرن گژھان صدائے نبی۔ اللہ صلی علیک یا رسول اللہ۔ یا حبیب۔ غرض، اعلیٰ حضرت عظیم البرکت کیا فرمان، آنکھ والا تیرے جوبن کا تماشا تو دیکھے، دیدۂ کور کو کیا ہے نظر کیا دیکھے۔ دلدار صٲب تہِ ونان پننِس کلامس منٛز، کیازِ فقیرن نِش گژھِ کتھ ہیٚچھِنۍ۔ ہاں؟ کتھ گژھِ ہیٚچھِنۍ۔ دپان، گٔلِن زُو پیٚیِن ماز جسمس مےٚ ہیٚرِ ہیٚرِ۔ نبی صٲبنی نعت دۄہ رات پٔرۍ پٔرۍ۔ کٔرِن لُکھ شکایت، ؤنِن تِم مےٚ ڈوٚلمُت۔ ونکھ کیٛاہ مےٚ صبرٕچ تنٲبی چھِ کٔرۍ کٔرۍ۔ دوٚپُن، دزُن زانہِ سۄے جاے، یتھ منٛز تٮ۪نٛگُل پیوٚو۔ گژھِ تتھ بدل کینٛہہ، أچھو خوٗن ہیٚرِ ہیٚرِ۔ بڑِ پہن ؤنِو سبحان اللہ۔ اللہ دوٚپُن، بہٕ چھُس انتظارس تمی وِزِ بالہٕ یارس، مےٚ تھوٚومُت وطن تیزنٕے زوٗل کٔرۍ کٔرۍ۔ زوٗل، زوٗل کتھ ونان؟ ماشاء اللہ، ڈیکوریشن، ڈیکوریشن۔ تہٕ یِتھ پٲٹھۍ أسۍ برونٛٹھ کران ٲسۍ ڈیکوریشن، وٕنکٮ۪ن چھِنہٕ تِتھ پٲٹھۍ کران۔ کیٛازِ یَتھ آے نا مُفتی صٲب، جدیٖد مُفتی صٲب آے، تِمو دِتۍ فتویٰ۔ شرکٕکۍ مِشیٖن چھَنہ تیز پکان، وۄتھوُن تہِ شرکُک فتویٰ، بیٚہوُن تہِ شرکُک فتویٰ۔ مگر واے زمانن کر عرض، یہِ کتھ تھٲیزِ یاد، بہٕ یِمہٕ بیٚیہِ اورٕ واپس۔ ہاے کاش امام مالک علیہ رحمہ صٲبُن یہِ واقعہ پرن، یہِ نصیحت یاد تھاوِن۔ امام المحدثین امام مالک رحمۃ اللہ علیہ، ییٚلہِ یِمن کانٛہہ مسلہٕ پرٛژھان اوس، یِم ٲسۍ ٲسۍ یِتھے پٲٹھۍ بیان کران۔ ییٚلہِ وۄنۍ کانٛہہ حدیث مبارکس متعلق پرٛژھِ، یِم ٲسۍ باضابطہٕ غسل فرماوان، غسلُک اہتمام کران، یِم ٲسۍ ماشاء اللہ پنُن لباس مبارک تبدیل کران، یِم ٲسۍ زیادٕ سرِ مبارکس پٮ۪ٹھ عمامہٕ شریف سجاوان، پٮ۪ٹھٕ ٲسۍ چادرِ مبارک ترٲوان، عطر ٲسۍ ملان، اور بعض کتابن منٛز آمُت مُشکہٕ تُجن ہُنٛد تہِ اوس یِوان استعمال کرنہٕ۔ اتہِ اوس یِوان تختہٕ ہانہ پیش کرنہٕ، یہِ اوس یِوان سجاونہٕ، صاحبِ کتاب لیکھان دلہن کی طرح، مہرنہِ ہٕنٛدۍ پٲٹھۍ۔ کیٛاہ اوس یِوان سجاونہٕ؟ کٔرۍتو امام مالک صٲبس سوال، یہِ چھا قرآن پاکس منٛز کُنہِ جایہِ، یہِ چھا حدیث پاکس منٛز کُنہِ جایہِ؟ تتہِ چھُنہٕ کینٛہہ۔ تۄہہِ چھا توجہ؟ قرآن مجیدس منٛز چھا ربن فرمومُت، ییٚلہِ میٲنِس محبوب سُنٛد فرمانِ پاک بیان کرُن آسِوٕ، تمہِ ساتہٕ کٔرۍزیو غسل۔ واجب الغسل ٲسۍ نہٕ امام مالک رحمۃ اللہ علیہ کینٛہہ۔ دٔپِو، غسلٕچ ضروٗرت ٲس نہٕ کینٛہہ، وردی چینج کرنٕچ ٲس نہٕ ضروٗرت کینٛہہ۔ یہِ چھُنہٕ کُنے جایہِ، ییٚلہِ ٹٲٹھِس نبی سُنٛد فرمانِ پاک آسِوٕ بیان کرُن، کلس پٮ۪ٹھ گژھِ عمامہٕ شریف آسُن، پتہٕ گژھِ چادرِ مبارک پٮ۪ٹھ آسُن، پتہٕ مٔلِو عطر، پتہٕ سجٲیِو تختہٕ مہرنہِ ہٕنٛدۍ پٲٹھۍ۔ نہ چھُ قرآن پاکس منٛز، نہ چھُ حدیث پاکس منٛز۔ امام مالک صٲبس کیٛاہ ؤنِو وۄنۍ؟ فتوا ہیٚکیا کانٛہہ دِتھ؟ اللہ اکبر۔ ییٚلہِ امام مالک صٲبس پرٛژھن والیو پرٛژھ، حضرت، ییٚلہِ تُہۍ کانٛہہ چھُو کُنہِ مسلس متعلق پرٛژھان، تُہۍ چھُو یوں ہی بیان کران، مگر ییٚلہِ حدیث مبارکس متعلق کانٛہہ چھُو پرٛژھان، تُہۍ چھُو اہتمام کران، ماشاء اللہ، تُہۍ چھُو وردی بدلاوان، غسل فرماوان، عمامہٕ شریف سجاوان، سرِ مبارکس پٮ۪ٹھ چادرِ مبارک ترٛاوان، بیٚیہِ عطرِ ہُنٛد استعمال کران، تختہٕ یِوان سجاونہٕ مہرنہِ ہٕنٛدۍ پٲٹھۍ۔ آخر اس کی وجہ کیا ہے؟ یہِ کٔمو کوٚر سوال؟ سوال کرن والیو۔ دوٚپُکھ، حضرت، what is the reason of it? آخر اس کی وجہ کیا ہے؟ ییٚلہِ سوال کرن والیو سوال کوٚر، امام مالک صٲبو دیُت کُنُے جواب، فرمووُکھ، مجھے تعظیم رسول سے پیار ہے، مجھے تعظیم رسول سے۔ خیز میں جل جائیں بے دینوں کے دل، ذکر آیات ولادت کیجیے۔ تۄہہِ چھا توجہ سارنٕے؟ ہاں۔ ٹٲٹھِس نبی سُنٛد میلاد کٔرِو بیان، عظمت کٔرِو بیان، شان کٔرِو بیان، بجر کٔرِو بیان، تھدر کٔرِو بیان، مقام و مرتب کٔرِو بیان۔ کھوژنہٕ ورٲے۔ ہاں۔ امام مالک رحمۃ اللہ علیہ فرمان، مجھے تعظیم رسول سے پیار ہے۔ یعنی سارے کامہِ کرِ کتھ بُنیادس پٮ۪ٹھ؟ بولیے، تعظیم کِس بُنیادس پٮ۪ٹھ۔ اللہ اکبر کبیرا۔ ہاں، صحابہ سے ہم نے سبق سیکھنا ہے۔ صحابہ کرامن کیُتھ اوس محبت، صحابہ کرامو کیُتھ اوس مونمُت تہٕ زونمُت حضرت رسول اکرم۔ کیٛازِ رب فرمان، فالذین آمنوا بہ۔ پس یِمو لوٗکو یہِ پایہِ بوٚڑ، شانہٕ بوٚڑ نبی علیہ السلام مون، یِمو أمِس پٮ۪ٹھ ایمان اوٚن، مونُکھ کیُتھ؟ یُتھ صاحب صٲبو مون۔ چھُنہ؟ مانن وٲلۍ ٲسۍ نا واریاہ؟ مانن وٲلۍ ٲسۍ واریاہ۔ مدیٖنہ پاکس منٛز ٲسۍ ہائپوکرائٹس۔ ہائپوکرائٹس مینز منافقین، دو رخ والے۔ یتھ قرآن مجیدن کوٚر بیان، رب فرمایہِ، "وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا۔" ییٚلہِ یِم اہل ایمانن سۭتۍ چھِ ملاقات کران، یِمن سمکھان، تِمن دپان، "آمنا، اسہِ اوٚن ایمان۔" "وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔" ییٚلہِ وۄنۍ پننٮ۪ن، رب فرمان، یِم تِم شیطانن چھِ سمکھان، یِم یِہِنٛدۍ زِٹھۍ ٲسۍ، ربن دِتۍ تِم شیطان قرار، سیٚدِ سیوٚدُے شیطان قرار۔ اچھا، توجہ۔ "وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ"، ییٚلہِ یِمن شیطانن سمکھان، "قَالُوا إِنَّا مَعَكُمْ"، تِمن دپان، "ہم تمہارے ساتھ ہیں، أسۍ چھِ تۄہی سۭتۍ۔ أسۍ چھِ تۄہی سۭتۍ۔ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ، أسۍ چھِ یِمن مُسلمانن سۭتۍ یِتھے پٲٹھۍ مذاق کران۔" استغفر اللہ۔ ییٚلہِ قرآن مجید کھولان چھُ، رب کریم فرماوان اتھ گروہی بدس متعلق، "Undoubtedly the hypocrites are in the lowest section of the hell, and you shall never get any helper for them." رب فرماوان، "إِنَّ الْمُنَافِقِينَ فِي الدَّرْكِ الْأَسْفَلِ مِنَ النَّارِ وَلَن تَجِدَ لَهُمْ نَصِيرًا۔" بے شک چھِ منافق لوٗکھ جہنم کِس بٔنمِس طبقس، اللہ تعالیٰ بچٲیِن۔ رب فرمان، یِمن لٔبِو نہٕ تُہۍ ہرگز کٕہٕنۍ مددگار۔ کیٛازِ؟ یِم تہِ ہسا ٲسۍ مانان، یِم ٲسۍ یِوان اَتہِ ٲسۍ وَنان، "نشہد انک لرسول اللہ۔" أسۍ حظ چھِ گوٲہی دِوان، تُہۍ چھِو خۄداے سٕنٛدۍ رسوٗل۔ مگر ییٚلہِ پتہٕ مسجد نبوی شریٖفہِ نٮ۪بر ٲسۍ نا نیران، پتہٕ کیٛاہ ٲسۍ وَنان؟ تفاسیرن منٛز چھُ آمُت، یِم ٲسۍ علمِ مصطفیٰ ہس متعلق پتہٕ طعنہٕ زنی کران۔ ہے، اگر نبی پاک صلی اللہ علیہ وسلم، کٕم ٲسۍ ونان؟ یہِ تھٲیزِ یاد، کٕم ٲسۍ ونان؟ صحابہ صٲبن ہٕنٛز بھوٗل چھنہٕ یہِ؟ نہ، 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 نہ۔ صحابہ صٲبن ییٚلہِ نبی پاک صلی اللہ علیہ وسلم تیُتھ کانٛہہ، مطلب، سوال کرِ ہن، یہِ نہٕ صحابہ زانان ٲسۍ، تِم ٲسۍ دپان، "اللہ ورسولہ اعلم، اللہ ورسولہ اعلم۔" خدا تہٕ خداے سُنٛد رسول چھُ بہتر زانان۔ یہِ اوس صحابہ صٲبن ہُنٛد عقیدٕ۔ منافق کیٛاہ ٲسۍ ونان؟ اگر نبی پاک صلی اللہ علیہ وسلمن علمِ غیب آسہِ ہا خدایَن دیُتمُت، تیٚلہِ یِمہٕ ہاو أسۍ اَکہِ اَکہِ نٮ۪بر کڑنہٕ۔ مگر حضور علیہ السلام ٲسۍ یِمن پردے تھاوان، آبدارن پردٕ تراوان، آو محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ہاں؟ ییٚلہِ نہٕ وۄنۍ یِمن بیٚیہِ تہِ لوٚگ اَکہِ تہِ طعنہٕ زنی، بیٚیہِ تہِ طعنہٕ زنی، بیٚیہِ تہِ طعنہٕ زنی، آقا علیہ السلام ٲسۍ جلالس منٛز۔ نبی پاک صلی اللہ علیہ وسلم آے جلالس منٛز منبر پاکس پٮ۪ٹھ سپدے جلوہ افروز۔ اتی فرمووُکھ، ؤلِو سٲری صحابو گٔژھِو مسجد نبوی شریفس منٛز جمع۔ اللہ اکبر، یِم چھِو تِم چھِو گٔژھِو جمع۔ منافقین تہِ آیہِ، یِم تہِ بیٖٹھۍ صفن منٛز۔ حضور علیہ السلام کوٚر نشاندہی، بلا تشبیہ، یا فلاں قم۔ اے فلان، کھڑا ہو جا، سٹینڈ اپ، تۄہہِ چھا توجہ؟ ہاں؟ کھڑا ہو جا، فاخرج منها فإنك منافق، نکل جا یہاں سے، تم منافق ہے، اللہ بچائے۔ ایک ایک کر کے منافقین مدینہ کو مسجد نبوی سے باہر نکالا گیا۔ ییٚلہِ یِمو طعنہٕ لٲگۍ دِنہِ، اَکہِ تہِ بیٚیہِ تہِ، ہاں؟ آقا علیہ السلام آے جلالس منٛز۔ ژھٕنِکھ نا نٮ۪بر کٔڑِتھ؟ ہاں؟ بہرحال، تِم تہِ ٲسۍ مانان۔ تِمن اوس نظریہ یِتھ پٲٹھۍ عرب قبٲیلن منٛز باقٕے بچہِ زایہِ ماجن، یِتھے پٲٹھۍ زاو حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم تہِ ماجہِ۔ یِتھ پٲٹھۍ باقٕے بچہِ تھنہٕ پٮ۪وان چھِ، یِتھے پٲٹھۍ ہسا زاو نبی پاک صلی اللہ علیہ وسلم تہِ۔ یعنی تِم ٲسۍ کران پانس تہِ یِمن کُنی نظر۔ نعوذ باللہ من ذالک۔ ہاں؟ مگر یِمن وۄنۍ گاش دیُت پروردگارن۔ اللہ اکبر، تِمو کیٛاہ ووٚن؟ شاعر مشرق علامہ اقبال علیہ رحمہ پیٚیَم یاد، دوٚپُن، محمد سرِ وحدت ہے کوئی رمز اس کا کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ ووٚن وۄنۍ ڈاکٹر صٲبن، ہاں؟ نعت خوان گوٚو کھڑا تہٕ کٔرٕن پننہِ آیہِ ترجمٲنی۔ کیٛاہ ووٚنُن وۄنۍ؟ دوٚپُن، اللہ اللہ یہِ بے مثال و نظیر، سٲری ہُس معنی، ہاں۔ زینتِ لامکان محمد آو، اللہ صلی علیک یا رسول اللہ۔ یا حبیب، شاہِ کون و مکان محمد، ماہِ آخر زمان محمد، اللہ صلی۔ اولی نور کوئی ظہور آخر۔ تہِ کیٛاہ گوٚو؟ حضور فرمو، "كنت أول النبيين في الخلق وآخرهم في البعث۔" فرمو، تخلیق کہِ اعتبار چھُس بہٕ سارنٕے نبیَن برونٛٹھ، بعثت کہِ اعتبار چھُس سارنٕے پتھ۔ اول تہِ تہٕ، تۄہہِ چھا توجہ؟ نگاہِ عشق و مستی میں وہی اول، وہی آخر، وہی قرآن، وہی فرقان، وہی یاسین، وہی طٰہٰ۔ اولی نور کوئی ظہور آخر، خاتم مرسلان محمد، اللہ صلی یا رسول اللہ، السلام علیک یا حبیب۔ سیدنا حضرت ابو بکر صدیق رضی اللہ عنہ۔ قرآن، ہم نے صحابہ سے سبق سیکھنا ہے۔ ہاں؟ صاحب صٲبو کُس درس دیُت؟ صاحب صٲبن کُس نظریہ اوس؟ صاحب صٲبن کیُتھ کنسپٹ اوس؟ صاحب صٲبو کیُتھ مون تہٕ زون حضرت رسول اکرم صلی اللہ علیہ وسلم؟ حضرت ابو بکر صدیق رضی اللہ عنہ افضل البشر بالتحقیق بعد از انبیاء، یِم سپدے عرض گزار، دوٚپُن، ٹاٹھہِ نبی، مےٚ نہ حض وُچھ تۄہہِ ہیوٗ خوٗبصوٗرتی کانٛہہ۔ یِمن اوس یہِ کنسپٹ، یِمن اوس نظریہ۔ ہاں؟ ماشاء اللہ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یا گۄڈٕ کٔرِو کیٛاہ، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِمن دِژ اَکہِ دۄہ نبی پاک صٲبن پنٕنۍ انگوٗٹھی مبارک، فرمووُکھ، اے ابو بکر رضی اللہ تعالیٰ عنہ، جاؤ، کسی نقاش سے اس پر لا الہ الا اللہ لکھوا لاؤ۔ ہاں؟ بس یُتُے، لا الہ، وۄنۍ وٕچھِو تُہۍ لول کیٛاہ چھُ، محبت کتھ چھِ ونان۔ ہاں؟ ماشاء اللہ، عاشقِ رسول کتھ چھِ ونان۔ حضور علیہ السلامو کوٚر آرڈر، یتھ پٮ۪ٹھ لیکھنٲیِو کٲنٛسہِ نقاشس سۭتۍ لا الہ الا اللہ، افضل ذکر لا الہ، قال النبی صلی اللہ علیہ وسلم۔ فرمان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ گٔے نقاشس نِش، ترٲوٕکھ انگوٗٹھی مبارکہ جی، فرمووُس، اس پر لا الہ الا اللہ محمد رسول اللہ لکھو۔ کیا؟ حضور علیہ السلام کیا فرمو؟ لا الہ، بس، بس، فرمو بس، لا الہ۔ سیدنا ابو بکر صدیق آرڈر کرن نقاشس، یتھ پٮ۪ٹھ لیکھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اتھ پٮ۪ٹھ آو سۭتۍ لیکھنہٕ ابو بکر صدیق رضی اللہ عنہ۔ امام فخر الدین رازی تفسیر کبیرس اندر یہِ روایت نقل فرماوان، دپان، اتھ پٮ۪ٹھ آو لیکھنہٕ سۭتۍ ابو بکر صدیق رضی اللہ عنہ۔ ییٚلہِ وۄنۍ انگوٗٹھی مبارک واپس أنِکھ، أتی وٲتۍ در خدمت حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ انگوٗٹھی مبارک پیش کٔرِکھ، حضور علیہ السلام فرموو، اے ابو بکر، یہ زیادتی کیسی؟ ہاں؟ یتھ پٮ۪ٹھ کیٛاہ اضافہٕ کوٚرمُت؟ ہاں؟ جیسے اسہِ پرمو صرف لا الہ الا اللہ لیکھنٲیِو، تۄہہِ چھُو لیکھنومُت محمد رسول اللہ، اتھ سۭتۍ چھُ ابو بکر صدیق۔ ہاں؟ یہِ کیٛاہ؟ اضافہٕ کیٛازِ؟ ہُرٮ۪ر کیٛازِ کوٚر تۄہہِ؟ ہاں؟ سیدنا ابو بکر صدیق رضی اللہ عنہ یارِ غار، یارِ غار عرض کرُن، دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ نہ حض گوٚوُے پسند تُہُنٛد نامِ اقدس خۄداے سٕنٛدِ نامِ اقدس نِش دوٗر تھاوُن۔ مےٚ نہ حض گوٚوُے نہٕ پسند یہِ۔ اچھا، یتھ چھُ ابو بکر صدیق تہِ سۭتۍ۔ ہاں؟ دوٚپُن، ٹاٹھہِ نبی، ہان نہ حض لیکھنٲوٕے مےٚ کینٛہہ، مگر ہان لیکھنٲو مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ راوی فرماوان، جبریل علیہ السلام سپدے حاضر خدمت۔ دوٚپُن، ٹاٹھہِ نبی، ییٚلہِ نہٕ ابو بکر صدیقس گوٚو برداشت، یِمن گوٚو نہٕ پسند تُہُنٛد نامِ اقدس خۄداے سٕنٛدِ نامِ اقدس نِش جُدا تھاوُن، خۄدایس تہِ گوٚو نہٕ پسند ابو بکر صدیق سُنٛد نامِ پاک تُہنٛدِ نامِ پاک نِش جُدا تھاوُن۔ چھُ لولہٕ باپار چھُ الگٕے۔ لولہٕ سٕے چھُ۔ نہ، تول چھُنہٕ اتھ۔ لولس چھُنہٕ تولٕے۔ تول چھُنہٕ اتھ کینٛہہ۔ اتھ چھُنہٕ حد کٕہٕنۍ۔ نہ، نہ، اتھ چھُنہٕ حد کٕہٕنۍ۔ لولس چھُنہٕ تولٕے۔ مگر بہٕ کرٕ عرض کہِ لولس پٮ۪ٹھٕے چھِ بُنیاد ایٖمانٕچ۔ ہاں؟ یہِ مےٚ ٲدۍ عرض کوٚر۔ لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ قال النبی صلی اللہ علیہ وسلم فرمووُکھ، توٚتام چھُنہٕ تۄہہِ منٛز کٲنٛسہِ ہُنٛد ایٖمان مکمل، یوٚتام نہٕ بہٕ پننیو والدینو، اولادو، تمام لوٗکو کھۄتہٕ زیادٕ ٹوٹھ گژھو۔ ہاں؟ یُس زن سیدنا فاروق اعظمن ہُنٛد ذِکر کوٚر۔ ہاں؟ أسۍ کم گٔے؟ سیدنا فاروق اعظمن آو وننہٕ، تہٕ وُنہِ چھُ ایٖمان نامُکمل، یوٚتام نہٕ ٹوٹھ نبی پننہِ زُو کھۄتہٕ ٹوٹھ گژھِوٕ، توٚتام چھُ ایٖمان نامُکمل۔ أسۍ کم گٔے؟ سیدنا فاروق اعظم ٲسۍ تِم، یِمن وٕچھِتھ شیطان اوس وتھ بدلاوان۔ ہاں؟ یِہنٛدِس شانس منٛز حضور فرموو، لو کان بعدی نبیا لکان عمر ابن الخطاب۔ اگر میرے بعد کوئی اور نبی ہوتا تو عمر ابن الخطاب ہوتے، لا نبی بعدی، میرے بعد کوئی نبی نہیں، وانا خاتم النبیین، فرموو، میں آخری نبی ہوں، صلی اللہ علیہ وسلم۔ ہاں؟ ہاے، ہاے، ہاے۔ نبی پاک صلی اللہ علیہ وسلم، حضور ہٕنٛز شان وٕچھِو تُہۍ، ماشاء اللہ، صحابہٕ صٲب تہِ ٲسۍ نا یِمن، کتھن وضاحت کرناوان۔ اکھ دۄہ بنیو حضور علیہ السلام پرژھنہٕ، "متى وجبت لك النبوة؟" حضرت ابو ہریرہ رضی اللہ عنہ روایت کران، صحابہ صٲبو کوٚر، "ٹاٹھہِ نبی، تۄہہِ پٮ۪ٹھ کر گٔے نبوت وٲجب؟ متى وجبت لك النبوة؟" ہاں، یعنی یہِ نبوت کر گٔے ثٲبت؟ حضور فرموو، "وآدم بين الروح والجسد۔" آدم علیہ السلام اوس تہٕ روحس تہٕ جسمس درمیان، ییٚلہِ بہٕ نبی اوسُس۔ تۄہہِ چھا توجہ؟ اللہ اکبر۔ صحابہ صٲبو پکنٲو یِہوٚے کتھ برونٛٹھ۔ اللہ اکبر کبیرہ۔ وٕچھِو سیدنا ابو ہریرہ رضی اللہ عنہ سُنٛد نظریہ کیٛاہ اوس؟ یِم فرماوان، "ما رأيت شيئا أحسن من رسول الله۔" فرماوان، مےٚ وٕچھ نہٕ کٕہٕنۍ چیٖز رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ کھۄتہٕ زیادٕ خوٗبصوٗرت۔ عقیٖدٕ تہِ کیُتھ اوسُکھ؟ یُس عقیٖدٕ ہٮ۪تھ أسۍ چھِنہ، ماشاء اللہ، یہِ اوس صحابہ صٲبن تہِ یہِ عقیٖدٕ۔ کیٛاہ ہیوٗ؟ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ اَکہِ دۄہ عرض کران، دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ حض چھُس تُہنٛدِ دُرفشانہِ زبانہِ اقدس واریاہ بوزان، مگر ساتھ ہی بھول جاتا ہوں۔ ٹاٹھہِ نبی، مےٚ حض چھُ سۭتی مٔشِتھ گژھان۔ مےٚ چھُ سۭتی، ماشاء اللہ، فریاد کران ٹاٹھہِ نبیَس، یِمن چھِ پتہ حضور دِن امیُک حل ضروٗری۔ ماشاء اللہ۔ ٹوٹھ نبی گوٚژھ فرماوُن، "اے ابو ہریرہ، گٔژھِو بادام زٕ زٕ ترٛےٚ ترٛےٚ ٲسۍزیو کھٮ۪وان، یِم ٲسۍزیو تناول کران، دۄدٕ کپس سۭتۍ صُبحٲے صُبحٲے، ٹھیٖک چھُ، برین ٹانِک چھُ، ماشاء اللہ۔" ڈاکٹر صٲبس نِش گژھو، تٔمِس ونو میموری پاور چھُ کم، نسیان چھُ زیادٕ، بھول چوک چھُ زیادٕ، پٔڑۍ پٔڑۍ چھُ مٔشِتھ گژھان۔ تۄہہِ چھا توجہ؟ سُہ کیٛاہ وَنہِ؟ ماے خۄداے، سُہ کیٛاہ حض وَنہِ؟ سُہ لیکھِ اکھ، دوا سٹرفانا دی سُہ، یا کَتہِ دَپہِ مسلم یونیورسٹی کُن کٔرِو رجوع، تَتہِ چھُ نیران برین ٹانک دٮ۪ماغی، سُے کٔرِو یوٗز، سُے کھیٚیِو، اکھ اکھ زٕ زٕ چمچہٕ کھیٚیِو، انشاءاللہ قوت حافظہ بڑِ۔ ٹھیٖک چھُ، یہِ تہِ چھُ صحیح، یہِ تہِ چھُ صحیح۔ مگر ییٚلہِ روحٲنی ڈاکٹرن نِش گژھو، تَتہِ چھُ بدل علاج۔ یہِ کتھ روٗزِن موٗجوٗد، بہٕ کرٕ یہِ تہِ بیان انشاءاللہ۔ ضمناً کرٕ از بہٕ حضرت، یا کیٛاہ یہِ چھُ، یہِ حض یہِ دارالعلوم شاہی ہمدان چھُنہ؟ گوٚو یتھ چھِ شاہی ہمدانن کُن نسبت، گوٚو ولی کٲملس کُن چھِ اَسہِ نسبت۔ یِموٕے اولیاء کرامو منٛز چھُ اَسہِ اکھ حضرت محبوب العالم سلطان العارفین شیخ حمزہ مخدومی رحمۃ اللہ علیہ۔ ماشاء اللہ، یِمن ٲسۍ شاگرد خاص، شاگرد خاص خواجہ محمد اسحاق قاری رحمۃ اللہ علیہ۔ المدفون فی المزار البقیع، مزار بقیعس منٛز چھِ تِم دفن۔ یِم ٲسۍ پران، یِم گٔے پرنہٕ خٲطرٕ استادس نِش۔ سُہ چھُکھ پرناوان قرآن پاک۔ یِم چھِ پران، پتہٕ چھُ استاد تھاوان یِمن ذمہٕ دٲری، ہسا گوٚبرا یہِ أنۍزِ یاد کٔرِتھ۔ یِم گرِ کران یاد، یِم گرِ کران یاد، حفظ کران، ییٚلہِ استادس برونٛٹھ کُن واتان، اتہِ گژھان مٔشِتھ۔ وۄنۍ کیٛاہ بنہِ؟ یہِ چھُ بٔڑ پرابلم۔ استاد تہِ ما مانہِ؟ چھُنہ؟ اچھا۔ ییٚلہِ برونٛٹھ کُن واتان، یِمن گژھان مٔشِتھ، استادن وٕچھ اَکہِ تہِ لحاظے، دۄیہِ تہِ لحاظے، ییٚلہِ ترٛیٚیِم دۄہ آو، یِمو کوٚر مار پیٖٹ۔ استاد گوٚو تیز، استادس آو غصہٕ، أمۍ کوٚر مار پیٖٹ محمد اسحاق قاری علیہ رحمہ صٲبس۔ اللہ اکبر، شاگرد گوٚو پننہِ شفیق رفیق ماجہِ۔ ووٚنُس، "موج، از لویِم استادن، مےٚ اوس یاد کوٚرمُت، مگر ییٚلہِ برونٛٹھ کُن ووتُس بوزناونہٕ خٲطرٕ، مےٚ گوٚو مٔشِتھ۔ استادن کوٚرُم مار پیٖٹ۔" ماجہِ دوٚپنس، "ولہٕ پرواے چھُنہٕ کینٛہہ، ولہٕ از یِمے بہٕ سۭتۍ۔" مگر ماجہِ چھُ کنیکشن تھوٚمُت، ماجہِ چھُ روحٲنی کنیکشن تھوٚمُت حضرت محبوب العالمس سۭتۍ۔ یہِ چھِ یِہٕنٛز مُریٖدہ بنیمٕژ۔ ماشاء اللہ۔ دوٚپنس، "ولہٕ از یِمے بہٕ سۭتۍ۔" ییٚلہِ استادس برونٛٹھ کُن واتنوو، دوٚپنس، "اے استاد محترم، مےٚ ؤنۍ تو، میٲنِس بچس اوس نہٕ یادٕے، تہٕ أمِس چھُ مٔشِتھ گوٚمُت ییٚتٮ۪ن، تۄہہِ چھُو أمِس مار پیٖٹ کوٚرمُت؟" دوٚپنس، "اہن حض، لویمس ہے۔" دوٚپنس، "اَمہِ لورِ ورٲے اوس نہٕ کٕہٕنۍ علاجا یَتھ؟ لورِ ورٲے اوس نہٕ علاجے؟" دوٚپنس، "نہ حض، مےٚ نِش کُس علاج اوس؟ ییٚلہِ نہٕ اَکہِ تہِ اوس یادٕے، دۄیہِ تہِ اوس یادٕے، ترٛیٚیِمہِ کوٚر مےٚ أمِس مار پیٖٹ۔" موج تہِ آیہِ غصس منٛز، ماجہِ آو ہنا جلال، کیازِ کنیکشن چھُ محبوب العالمس سۭتۍ۔ تۄہہِ چھا توجہ؟ اللہ اکبر کبیرہ، نگاہ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ فرماوان، ماجہِ دوٚپنس، "ولہٕ از نِمتھ پننِس پیٖرس۔ ترٛاوُن استاد أتی۔ اچھا، توجہ۔ ییٚلہِ محبوب العالم سٕنٛدِس خدمتس منٛز وٲتۍ، یِم ٲسۍ تناول کران۔ ییٚلہِ تناول مۄکلوو کٔرِتھ، فرماوان، یِمو کوٚر آب استعمال، یہِ ترٛووُکھ دستِ مبارکس، بلا تشبیہ، یِتھ پٲٹھۍ أسۍ اتھٕ پھٕٹراوان چھِ، یِمو ترٛوو دستِ مبارکس پٮ۪ٹھ آب، یہِ ژھیٚٹہِ وٲنۍ، یتھ أسۍ ونان یہِ تبرُک دُلُک، فرمووُس، ییٚمہِ منٛز دِس اکھ تھۄمبا چیوٚن۔ ییٚلہِ نا ماجہِ کٔر شکایت، حضرت، تٔمِس حض چھُ یاد آسان، پتہٕ چھُس گژھان برونٛٹھ کُن وٲتِتھ، دِس سا ییٚمہِ منٛز تبرُکانہ، مایہِ مستعمل۔ استعمال کوٚرمُت آب دِس اللہ۔ یہِ چھُ تبرُک، چھُنا؟ یہِ چھُ تبرُک۔ کیٛازِ؟ ہوٚتہِ ووٚن حضرت یوسف علیہ السلامن پننٮ۪ن وورٕ باین، اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا۔ یہِ قمیص مبارک میون نِیِو، یہِ ترٲیِو میٲنِس بابہٕ صٲبس رویہِ مبارکس پٮ۪ٹھ، ان کی آنکھیں روشن ہو جائیں گی۔ سپدیو تہِ تی، نہ ڈاکٹرٕے کنسلٹ کرُن نہ کِہیٖنۍ۔ گٔمٕژ بینٲیی آیہِ بیٚیہِ واپس، گوٚمُت گاش آو بیٚیہِ واپس۔ کَمہِ سۭتۍ؟ قمیص مبارکس سۭتۍ۔ یِم چھِ تبرُک۔ چھُنہٕ چون تہٕ میون لباس، یہِ چھُ تبرُک۔ محبوب العالم سُنٛد مایہِ مستعمل چھُ تبرُک۔ ییٚلہِ أمِس شاگردس دِتُکھ یہِ چیوٚن، خواجہ محمد اسحاق قاری یِم تُلان قرآن مقدس اتھس منٛز، ماشاء اللہ، یۄس یہِ آیت پران، سۄے گژھان زبٲنی یاد۔ یۄس یہِ آیت پران، سۄے گژھان زبٲنی یاد۔ کمپیوٹر، کمپیوٹر۔ یۄس یہِ آیت پران، سۄے گژھان، نہ کانٛہہ تعلیٖم نہٕ کینٛہہ۔ یۄس یہِ آیت پران، سۄے گژھان زبٲنی یاد۔ پھیٖر گژھان دٮ۪ماغس منٛز۔ یِم بنے سبع قاری، حافظ کلام اللہ۔ یِمن گوٚو سورُے قرآن پاک حفظ، بیٚیہِ ستو قرأتو سان قرآن پران۔ یہِ کُن فیضان؟ ہاے، سُہ روحٲنی ڈاکٹر نِش گوٚو، اَتہِ گوٚو within no time علاج۔ ہو جا تو ہو جاتا ہے۔ غوث پاکو فرمو، تِتھۍ بٔنِو، تِتھۍ بٔنِو، کُن فیکُنُک مقام کٔرِو حٲصِل۔ تِتھۍ بٔنِو۔ تِتھۍ بٔنِو۔ أسۍ ما بنو؟ تِتھۍ بٔنِو، کُن فیکُن، تُہۍ ؤنِو کُنہِ چیٖزس ہو جا، سُہ گژھِ بنُن۔ ماشاء اللہ۔ اللہ اکبر۔ آمدم بر سر مطلب۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ عرض کران، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، بہٕ حض چھُس سٮ۪ٹھاہ کینٛہہ بوزان تُہنٛدِ درفشانِ زبانِ اقدس، مگر سۭتی چھُ مٔشِتھ گژھان۔ وۄنۍ کیٛاہ ژھانڈان؟ علاج حض، علاج۔ طبیب الاطباء سٕنٛدِس دربارس منٛز چھُ کران عرض، عقیدٕ کیٛاہ چھُکھ؟ ییٚتہِ تہِ گژھِ مسلہٕ حل۔ بن مانگے میرے آقا نے۔ تۄہہِ کیٛازِ چھُو یہِ سبق مٔشِتھ گژھان؟ یِم طالب علم چھِنہ، تۄہہِ پزِ یہِ سبق یاد تھاوُن۔ عامٕچ کتھ چھِ الگ، اگر نہٕ تِمن یاد روزِ تہِ، چلو، تِم چھِ لٔگۍمٕتۍ ہُتھ دُنیاہس سۭتی زیادٕ پہمتھ۔ تۄہہِ چھُ حٲصِل کرُن، تۄہہِ چھُ پرُن۔ آز چھُو تۄہہِ متعلم، پگاہ ٲسِو معلم۔ چھُنہ؟ تۄہہِ گژھن یِم کتھٕ یاد آسنہِ۔ بن مانگے میرے آقا نے چولی کو بھر دیا، منگتا جو آیا مانگنے سلطان کر دیا۔ خالی در حضور سے، خالی در، مرحبا، خالی در لوٹا کوئی نہیں، یعنی رسول پاک کے جیسا کوئی نہیں۔ یہِ ووٚن اردو نعت خوانن اردوس منٛز، پننہِ بولہِ منٛز۔ یورٕ گوٚو کٲشُر نعت خوان کھڑا تہٕ أمۍ کٔرٕس ترجمٲنی ییٚمہِ آیہِ۔ دوٚپُن، سُہ چھُم سردارِ عٲلی، تِمن نِش کانہہ خٲلی، علم دٲرِتھ بروزِ رسول، مرحبا، علم دٲرِتھ بروزِ رسول، بدل کی حال بھوس رسول، بمزری سین۔ دیدہ بنہِ منارس مےٚ گُل۔ بہٕ عرضی پیش تھاوٕ رسول نازنین، بہٕ عرضی پیش تھاوٕ۔ بیٚیہِ ووٚنُس مےٚ بوزِم دادو بے کرم از پوٗرٕ اُمید۔ مےٚ بوزِم دادو بے کرم از پوٗرٕ اُمید۔ آے بہٕ عرضی پیش تھاوٕ رسول نازنین، بہٕ عرضی پیش تھاوس۔ یہ دربار محمد ہے، یہاں اپنوں کا کیا کہنا۔ ارے یہاں سے ہاتھ خالی غیر بھی جایا نہیں کرتے۔ حضرت ابو ہریرہ رضی اللہ عنہ، وٕچھُن صحابہ صٲبن کیُتھ عقیدٕ اوس، یِمو کیُتھ مون تہٕ زون حضرت رسول۔ أڑۍ کیٛاہ وَنان؟ أڑۍ کیٛاہ وَنان؟ ABCD۔ تۄہہِ چھا توجہ؟ الف بے جیم دال۔ تۄہہِ چھا توجہ؟ عقل مند را اشارہ کافی است، دانا کے لیے اشارہ کافی ہے۔ أڑۍ چھِ وَنان، حضور علیہ السلامو فرمو پردٕ انتقال پرملال، وصال باکمال، وۄنۍ چھِنہٕ تِم اختیارات نعوذ باللہ کینٛہہ۔ وۄنۍ نسا ہیٚکہِ نہٕ حضور علیہ السلام تۄہہِ عطا کٔرِتھ کینٛہہ، دِتھ کِہیٖنۍ۔ کہتے ہیں، ہاں؟ بہت سارے لوگ کہا کرتے ہیں، ہاں؟ مگر بِچٲرۍ نادان، أڑہن مٲنمٕژ، أڑہن نہٕ مٲنمٕژ۔ ہاں؟ اللہ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ گوٚو، ییٚلہِ زن کرٕ بہٕ یہِ عرض، آقا علیہ السلام ٲسۍ امہِ دۄہ، امہِ وقتہٕ ظٲہری حیٲتی منٛز۔ یہِ کرٕ بہٕ بیان، مگر گۄڈٕ رٔٹِو یہِ کتھ۔ سیدنا پیران پیر قطب الکونین غوث الثقلین میران محی الدین شاہ باد لامکانی قطب ربانی محبوب سبحانی، پیرن ہُنٛد پیر، انسانن ہُنٛد پیر، جنن ہُنٛد پیر، ملکن ہُنٛد پیر۔ غوث پاکو فرمو، انسان یِمن تہِ پیر، جن تِمن تہِ پیر، ملک تِمن تہِ پیر، فرموکھ، بہٕ چھُس سارنٕے ہُنٛد پیر۔ ییٚمِس وۄنۍ أمِس پیٖرٕ سٕنٛز زیٖر آسہِ، یُس پٔزۍ پٲٹھۍ آسہِ غوث پاکن ہُنٛد مُریٖد، ارادت مند، یژھن وول، ہاں، تٔمِس کیٛاہ پرواے چھُ؟ ہاں؟ اللہ، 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 اللہ۔ توے چھُس ونان، مےٚ کیٛاہ چھُم غم؟ کمیُک چھُم غم؟ دِوان چھُس۔ تُہۍ چھِو نا قٲدری سٲری؟ ہاں؟ مےٚ کیٛاہ چھُم غم؟ کمیُک چھُم غم؟ دِوان چھُس دستگیٖر سٕنٛدۍ۔ کرم از مشکل آسٲنی جناب شاہ جیل۔ آ، یِمو فرمو اعلان بغداد شریفس منٛز، قدمی هذه على رقبة كل ولي الله۔ مےٚ چھِ تۄہہِ کتھ ونٕنۍ کہِ یِمن کیُتھ عقیدٕ، یِمو کیُتھ مون تہٕ زون حضرت رسول اکرم۔ فالذین آمنوا به۔ ہاں؟ پس جو لوگ ان پر ایمان لائے، یِمو لوٗکو یہِ شان بوٚڑ نبی مون، مونُکھ کیُتھ، أتھۍ چھُس بہٕ وضاحت کران۔ ہاں؟ ٲخر زمانٕکۍ أکۍ لوٗکھ چھِ ونان، ہے، نعوذ باللہ من ذالک، أڑۍ ٲسۍ، بہٕ اوسُس بوزان پننیو کنو اکہِ وقتہٕ، اکھ مکرر مبالغہ اوس، پھیرے گیرے، ہاں؟ بِچور میٲنۍ پٲٹھۍ زٕ زٕ ترٛےٚ ترٛےٚ سطر پجمژ تہٕ بس درٛاو فیلڈس۔ سُے اوس کران، قل انما انا بشر مثلکم، أتھۍ اوس کران پتہٕ وضاحت، أمِس اوس ونان لوٗکن، نبی پاک صلی اللہ علیہ وسلم چھُ نعوذ باللہ اَسہِ ہیوٗ بشر۔ یہِ بیچارس نہٕ پَیی آیتِ محکماتو منٛز چھا کِنہٕ متشابہاتو منٛز چھُ۔ ہاں؟ ہنٛگہٕ تہٕ منٛگہٕ درٛامُت نیٚبرِ دارالعلوم بُتھٕے وُچھمُت، ہاں؟ نیٚبرِ درٛامُت سُہ علاج کرنہِ۔ ہاں؟ بہرحال، غوث پاک رضی اللہ عنہ یِمو اعلان فرمو، میون قلمِ مبارک تمام ولین ہٕنٛزن گردنن پٮ۪ٹھ۔ ہاں؟ ہوٚتہِ ٲسۍ خواجہ اجمیری، خواجہ معین الدین چشتی علیہ رحمہ پہاڑس پٮ۪ٹھ پننِس نفسس سۭتۍ جہاد کران۔ سینکڑوں میل کا فاصلہ تھا بیچ میں۔ اللہ اکبر کبیرا۔ تِمو بوٗز تتے۔ کیازِ بوٗزُکھ؟ کیازِ بوٗزُکھ؟ یہِ چھُ الگ ٹاپک، انشاءاللہ آسہِ کُنہِ ساتہٕ عرس مبارکٕچ مجلس، کرو اتھ کتھِ وضاحت، مگر ضمناً کرٕ عرض، رب فرماوان یِمن متعلق، كنت سمعه الذي يسمع به، بہٕ چھُس یِہِنٛدۍ کن بنان یِمو سۭتۍ یِم بوزان چھِ۔ ہاں؟ یورٕ چھِ غوث پاک اعلان فرماوان بغداد شریفس منٛز، خواجہ اجمیری علی رحمہ چھُ پہاڑس پٮ۪ٹھ تشریف تھٲیِتھ، تِمو کوٚر تتی ایٚکسیپٹ، دوٚپُن، بل علی العین و علی الراس۔ دوٚپُن، سانٮ۪ن چشمان مبارکن پٮ۪ٹھ تہِ تُہُنٛد پایہِ مبارک، سانٮ۪ن کلن پٮ۪ٹھ تہِ، گردنن پٮ۪ٹھٕے ہوت نہٕ۔ ہاے ہاے، گوٚو خواجہ اجمیری ایٚکسیپٹ کران، پیرانِ پیر چھِ سٲنۍ سردار۔ ہے؟ تُہۍ چھِو دَپان، أسۍ کَرو عبادت تہٕ أسۍ تہِ گژھو توٚتُے۔ کوٚت گژھکھ؟ یہِ چھا اوٚوَر ٹیکِنٛگ کَرٕنۍ؟ ہاں؟ یہِ چھا ڈرٛایوِنٛگ کَرٕنۍ؟ اللہ یختص برحمتہ من یشاء۔ اللہ اپنی رحمت سے خاص کر دیتا ہے جس سے چاہتا ہے۔ ییٚمِس یژھُن تٔمِس گوٚنٛڈُن دستار۔ شاہ ہمدان بنووُن تاج وول، ماشاء اللہ۔ ہاں؟ یِمن کُس نی؟ پتہٕ یُس یِمو سبق دیُت، سُہ ما روٚٹُے اَسہِ؟ ہاں؟ اَسہِ تٔگۍ یِمے ٹیٖنہٕ شیڈ بناوٕنۍ تہٕ آو ایڈ ہورٕ، وِدِن ڈیز چھِ أسۍ نِوان بڑِ بٔڑ چار دیوٲری کھڑا کٔرِتھ۔ لگٲیِو سا بورڈ جامع مسجد فلانی فلانی، ڈیش ڈیش، ایٹسیٹرا۔ ہاں؟ تۄہہِ چھا توجہ؟ اشاراتن منٛز چھُس بہٕ تۄہہِ کتھ پرٛزناوان تہٕ عرض چھُس بہٕ کران، سیدنا غوث پاک رضی اللہ عنہ، ماشاء اللہ، یِمن ٲس واریاہن علومن پٮ۪ٹھ دسترس حٲصِل۔ فرمووُکھ، درست العلم حتی صرت قطبا۔ بہٕ ہسا روٗدُس علم حٲصِل کران یہاں تک کہ بنیوس قطب۔ بنیوس۔ واریاہن علومن پٮ۪ٹھ ٲس دسترس حٲصِل، مگر وۄنۍ ٲسۍ نہٕ وعظ و تبلیغٕکۍ فریض انجام دِوان کینٛہہ۔ ہاں۔ حضور علیہ السلامو چھُ وصالِ باکمال فرمومُت، پردٕ فرمومُت۔ اللہ اکبر کبیرہ۔ فرماوان غوث پاک چھِ تشریف تھٲیِتھ، بعض کتابن منٛز آو، پیٖرِ پیران چھُ عالمِ بیدٲری منٛز ہُشار۔ ہاں۔ بعض کتابن منٛز آو غوث پاک ٲسۍ آرام کِس حالتس منٛز۔ مفتی بغداد علامہ محمود آلوسی علیہ رحمہ، یِم چھِ تفسیر روح المعانی یس اندر دپان غوث پاک ٲسۍ بیدٲری ہٕنٛدِس حالتس منٛزٕے، ہاں، نبی پاک صلی اللہ علیہ وسلم اوٚن تشریف۔ کیازِ حضورو فرمو، من رآنی فی المنام فسیرانی فی الیقظہ۔ رواہ البخاری، کتاب الرؤیا کے حوالے سے میں نے یہ حدیث بیان کی ہے۔ حضور علیہ السلام فرمو، ییٚمۍ بہٕ وٕچھُس خوابس منٛز، کتھ منٛز؟ عنقریب وٕچھم عالمِ بیدٲری منٛز۔ گویا تیٚلہِ چھُ غوث پاکو عالمِ نومس منٛز دیٖدار کوٚرمُت۔ وۄنۍ میلیو بیدٲری ہٕنٛدِس حالتس منٛز تہِ دیٖدار۔ حضورو فرمو، اے عبدالقادر بیٹے، آپ وعظ کیوں نہیں کرتے؟ گوٚبرٕ، وعظ کیٛازِ چھُکھ نہٕ پران؟ ییٚتہِ چھِوا سٲری؟ ہاں؟ کتھ سمجھو۔ حضور علیہ السلامو چھُنہ پردٕ فرمومُت؟ ہاں، ہاں۔ ییٚمہِ دُنیا منٛز چھُنہ ظٲہری پٲٹھۍ تِمو پردٕ فرمومُت۔ مگر کیا خبر کتنے، مرحبا، کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا ہمارا نبی صلی اللہ علیہ وسلم۔ اعلیٰ حضرت فرماوان، ہاں؟ غوث پاک تہِ فرماوان، افلت شموس الاولین۔ ہاں، سارنٕے ہٕنٛدۍ یِم زن آفتاب کھٔتۍ تِم لوٗسۍ۔ افلت شموس، یعنی گۄڈٕنِکٮ۪ن ہٕنٛدۍ آفتاب لوٗسۍ کھسنہٕ پتہٕ۔ وشمسنا، سون آفتاب ہمیشہ کیٛاہ چھُ؟ فرماوان، ابداً علی افق العلی لا تغرب۔ سُہ آفتاب کھوٚت ہمیشہ کے لیے، لوسہِ نہٕ زانٛہہ۔ ژٕ تہٕ بہٕ کیٛاہ کرو ٹٲٹھِس نبی سٕنٛز شان بیان؟ یہِ زانن غوث پاک رضی اللہ عنہ۔ ہاں؟ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم مہربان گٔے تہٕ جلوٕ دیُتُکھ، فرموس، بیٹے عبدالقادر، وعظ کیٛازِ چھُو نہٕ پران؟ گوٚو آقا علیہ السلامن چھُ دُنیا منٛز پردٕ فرماونہٕ پتہٕ تہِ یہِ معلوم، غوث پاک چھِنہٕ وۄنۍ وعظ پران۔ اعلیٰ حضرتن ووٚن زُو، ہاے ہاے۔ کیٛاہ فرماوان؟ سرِ عرش پر ہے تیری گزر، دلِ فرش پر ہے تیری نظر، ملکوت و ملک میں کوئی شے نہیں جو تجھ پہ عیاں نہیں یا رسول اللہ صلی اللہ علیہ وسلم۔ ہنٛگہٕ تہٕ منٛگَے چٮ۪وان۔ ماشاء اللہ، ماشاء اللہ۔ غوث پاک رضی اللہ عنہ فرماوان، حضور علیہ السلام کوٚرُم سوال، اے عبدالقادر گوٚبرو، آز کیٛازِ چھُکھ نہٕ پران؟ فقلت یا ابتاہ انا رجل اعجم، فکیف اتکلم علی فصحاء بغداد او فصحاء العرب۔ مےٚ کوٚرمس عرض، یا ابتاہ، اے سانہِ جدِ امجد، بہٕ حض چھُس اکھ عجمی مرد، بہٕ کِتھ پٲٹھۍ پرٕ فصحاء بغدادن برونٛٹھ کنہِ واز یا فصحاء عربن برونٛٹھ کنہِ واز؟ حضور علیہ السلام فرمو، افتح فاک، فرمو، کھول پنُن دہنہِ مبارک۔ وٕچھ زندٕ نبی کِتھ پٲٹھۍ چھُ بٲگراوان بعدِ وصالِ باکمال۔ آہا، ماشاء اللہ، ماشاء اللہ۔ دلدار صٲبُن کلام پرو اتٮ۪ن، مگر گۄڈٕ کرٕ بہٕ یہِ بیان۔ کیازِ چھُ ریلیونٹ یہِ، امہِ سۭتۍ یہِ حض یہِ گژھِ اعتقادس مزید پوچھر۔ مرحبا، بہٕ کیٛاہ چھُس عرض کران؟ ماشاء اللہ۔ فرموس، افتح فاک، اپنا منہ کھولو، کھول سا پنُن دہنہِ شریف۔ غوث پاک فرمان، ففتحتہ، مےٚ کھول پنُن، بڑِ ؤنِو۔ غوث پاک فرماوان، مےٚ کھول دہنہِ مبارک، ففتل فیہ سبعا آیات۔ نبی علیہ السلام فرمو، ستہِ لٹہِ لعابِ دہن۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ ستہِ لٹہِ۔ اتی فرمو، اے گوٚبرا، گژھ پَر واز۔ ہاے، وۄنۍ بَر سبحان اللہ۔ عاشقن در خواب یِوان نبی۔ مرحبا، عاشقن در خواب نیم شب دیدار دِوان چھُے نبی۔ اللہ صلی یا رسول اللہ، السلام علیک یس نہٕ کانٛہہ دردِ دل چھُے آسان، تس پانے خبر ہٮ۪وان چھُے نبی۔ اللہ۔ اللہ وسلم علیک یا حبیب۔ برخاک پیمتن بیمارن تھوٚد تُلِتھ پانے نِوان چھُے نبی۔ اللہ صلی اللہ علیک یا رسول اللہ، سلام علیک یا حبیب اللہ۔ یِم شہید گٔے کربلاہس اندر، تِہنٛدِ مۄکھٕ ہردم رِوان چھُے نبی۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب۔ لولہٕ والٮ۪ن نِش دعوتس یِتھ لولٕچ شربت چوان چھُے نبی۔ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب۔ دم دم ژارٕ کِس دلدارس، گٔژھتن اسہِ پٮ۪ٹھ تہِ مہربان۔ حضرت نبی آخر الزمان صلی اللہ علیہ وسلم دیتن اسہِ تہِ پنُن جلوٕ۔ آمین۔ نوٲزتن اسہِ تہِ پنٕنۍ عنایت۔ نظرِ کرم سۭتۍ۔ آمین۔ دم دم ژارٕ کِس دلدارس دستِ پاک برسر تھاوان چھُے نبی۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلام علیک یا حبیب۔ حبیب اللہ۔ مرحبا، غوث پاک رضی اللہ عنہ کیٛاہ ووٚن آرڈر دِنہٕ؟ دوٚپُن، گژھ پَر واز۔ ہاں؟ پیٖرِ کٲملو نیوٗ تشریٖف، یِم درٛاے مدرسس کُن۔ فرمان کُرسی ہنا آیہِ بِچھاونہٕ، کانٛہہ پاڑے نہٕ، کانٛہہ اناؤنسمنٹ نہٕ، کانٛہہ اعلان نہٕ۔ ہاں؟ آز چھُ انٹرنیٹُک دور، آز اگر کُنہِ جایہِ پروگرام چھُ، مطلب راتھ اوس ییٚتہِ پروگرام، گوٚو فیس بُکس کھوٚت، پوسٹر آو کھالنہٕ، چھُنہ؟ فلٲنۍ جایہِ چھُ محفل ہُنٛد انعقاد سپدن وول، ماشاء اللہ، ییٚمِس أسۍ پروردگار سُہ کٔرِن تتھ منٛز، یہِ حظ یہِ شرکت، خیرِ دارین کرِ حٲصِل، ثواب کرِ حٲصِل۔ اچھا، یہِ اوس نہٕ انٹرنیٹُک دور امہِ ساتہٕ کینٛہہ، فیس بُک کہِ ذٔریعہٕ گژھِ ہے میسیج، کٕہٕنۍ اعلانٕے نہٕ، پاڑے نہٕ، اناؤنسمنٹ نہٕ کٕہٕنۍ۔ اخباراتن درٛاو نہٕ کینٛہہ۔ فرماوان، ہزاروں میں لوگ جمع ہو گئے۔ ساسہٕ بٔدۍ لوٗکھ گٔے جمع۔ یہاں تک ییٚلہِ غوث پاکن پیٚیہِ مجمس کُن نظر، فرماوان، گھبراہٹ گٔے محسوٗس۔ سہل چھا؟ تمام اولیاء کاملینن ہٕنٛدۍ سردار۔ ہیڈ آف the department. ماشاء اللہ۔ غوث پاکن گٔے گھبراہٹ محسوٗس مجمع وٕچھِتھ۔ ییٖتۍ ٲسۍ لوٗکھ، اللہ اکبر۔ فرماوان، غوث پاک چھِنہٕ وٕنہِ واز فرماوان اَمہِ ساتہٕ۔ شاہ ولایتُک دیُت جلوٕ۔ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ گٔے مہربان۔ حضورو فرمو، من کنت مولاہ فعلی مولاہ۔ فرموک، جس کا میں مددگار ہوں، اس کا علی بھی مددگار ہے۔ اللہ اکبر کبیرہ۔ نبی تاجدار صٲبن فرمو، عابدن ستہِ لٹہِ۔ وۄنۍ چھِ وٲرۍ شاہ ولایتن۔ اللہ اکبر۔ فرموس، اے عبدالقادر، واز کیٛازِ چھُکھ نہٕ پران؟ دوٚپُن، حضرت، مےٚ حظ چھم گھبراہٹ گژھان محسوٗس۔ فرماوان، شاہ ولایت اوٚن تشریف نزدیٖک، فرموس، کھول پنُن دہنہِ مبارک۔ اللہ اکبر۔ شاہ ولایت گٔے مہربان، فرموس، کھول پنُن دہنہِ مبارک۔ غوث پاک فرماوان، مےٚ کھول دہنہِ مبارک، یِمو فرمو شیٚیہِ لٹہِ لعابِ دہن۔ کٔژِ لٹہِ؟ مےٚ کوٚر عرض، حضرت، ستہِ لٹہِ کیٛازِ نہٕ؟ اللہ اکبر۔ یِمو فرمو رسول اللہ کے ادب کی وجہ سے۔ ادب رچھُم ٹٲٹھۍ نبی سُنٛد۔ گوٚو، that means Shah ولایت ٲسۍ انفارم، شاہ ولایت ٲسۍ مطلع، شاہ ولایتن ٲس خبر۔ حضور علیہ الصلوۃ والسلامو دیُت جلوٕ، حضور علیہ السلامو اوٚن تشریف، ہاں، غوث پاکس نِش۔ تِمو دیُت، تِمن فرمو یِمن ستہِ لٹہِ لعابِ دہن، اسہِ پزِ شیٚیہِ لٹہِ کرُن۔ ہاں؟ گٔژھتن یتھ جماعتس پٮ۪ٹھ تہِ مہربان۔ آمین۔ گوٚو، وۄنۍ کیٛاہ گوٚو معلوٗم؟ گوٚو چھا تۄہہِ آوا سمجھ؟ ہاں۔ کیٛاہ حظ گوٚو معلوٗم؟ ہاں؟ دٔپِو، حضور علیہ السلام چھِ بعدِ وصالہِ باکمال تہِ بٲگراوان۔ توے پیوٚو عاشقس ونُن، شاہِ دیٖنس مکان مدیٖنس منٛز، عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ناو احمد تِمن چھُ بر افلاک، بہ محمد علم زمینس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ شاباش، ہوٚتہِ کیٛاہ اوسُس بہٕ کران عرض، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فریاد کران آقا علیہ السلامن، یِمن چھِ پتہ، یِمن چھِ پتہ سٲنِس مسلس گژھِ حل ییٚتی۔ سون مسلہٕ گژھِ حل، میموری پاور بڑِ، قوت حافظہ بڑِ، یادداشت بڑِ۔ ہاے ہاے، یژھِ تہٕ پژھِ سان کوٚرُن۔ حضور علیہ السلامو فرمونس، اے ابو ہریرہ، بچھاو پنٕنۍ چادرِ مبارک۔ اللہ اکبر۔ یہِ چھِ ٹٲٹھِس نبی سٕنٛز مرضی۔ ہاں؟ اگر حضور فرمائن، گژھِ سا سورہ الم نشرح ٲسۍ زِ پران، ہاں؟ آبس پٮ۪ٹھ ٲسۍ زِ پران، پتہٕ ٲسۍ أسۍ پھۄکہٕ ہنا دِوان، پتہٕ ٲسۍ چٮ۪وان، امہِ سۭتۍ تہِ بڑِ قوتِ حافظہ۔ یہِ تہِ چھُ علاج، یہِ چھُنہ؟ پیٖر صٲبس نِش گژھو، سُہ دی اَمی آیہِ علاج، سُہ دی تعویذ شریف ہنا تہِ، ہاں؟ اچھا، مگر نبی پاک صلی اللہ علیہ وسلمو فرمو أکِس حدیث مبارکس فرمو، اذا نسیتم شیئا فصلوا علی اتذکره ان شاء اللہ۔ فرمووُکھ، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ چیٖز مٔشِتھ گژھِوٕ، کیٛاہ؟ ؤنِو، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ چیٖز مٔشِتھ گژھِوٕ۔ چوٗنٛکہِ اَسہِ چھُ یوٗتاہ بھول چوک وٕنکیٚن، أسۍ چھِ کالہٕ کھٮ۪وان سیُن، صُبحن چھُنہٕ آسان پَیی کالہٕ کیٛاہ کھیوٚو۔ چھُنہ؟ یاد آسہِ کم، میموری پاور کم۔ اچھا، حضور فرموو، ییٚلہِ تۄہہِ کانٛہہ چیٖز مٔشِتھ گژھِوٕ، فصلوا علی، اَسہِ پٮ۪ٹھ پٔرِو درود شریف۔ اَسہِ پٮ۪ٹھ پٔرِو۔ تذکروہ انشاءاللہ۔ انشاءاللہ پیٚیِوٕ تۄہہِ مٔشِتھ گوٚمُت چیٖز یاد۔ وٕچھ درودس کۭژاہ فضیلت چھِ۔ مٔشِتھ گٔمٕتۍ چیٖز تہِ پیٚن یاد۔ ہاں، بادام کھیوٚن گوٚو، ڈراے فروٹ کھیٚیِو، سُہ کرٕ نہٕ بہٕ بنٛد۔ کھیٚیِو کاجوٗ تہِ کھیٚیِو، کِشمِش تہِ کھیٚیِو، باقٕے ٹھیٖک چھا؟ ہاں؟ شبابس منٛزٕے کھیٚیِو، جوٲنی منٛزٕے کھیٚیِو، بُجرس منٛز کتہِ ہیٚکِو پتہٕ کھٮ۪تھ؟ پتہٕ چھُ میادس گژھان گرمی تہٕ یہِ چھَنہٕ پتہٕ مِشیٖن قبوٗل کران۔ لہذا چھُ یِہوٚے سۄنہری چانس۔ ہاں؟ چھُنہ؟ It is a golden chance for you. ہاں؟ سنہری موقع ہے آپ کے لیے۔ کھیٚیِو، چیٚیِو، بڑٲیِو طاقت، انرجی۔ ہاں؟ ماشاءاللہ، یِمن چیٖزن منٛز چھُ طاقت۔ ہاں؟ یِم چھِ ماشاءاللہ اللہ تعالیٰ سٕنٛز نعمتہٕ۔ کھیٚیِو، چیٚیِو، ییٚمِس یوٗتاہ وَیہِ۔ ہاں؟ اتھ منٛز چھُ فٲیدَے فٲیدٕ، مگر گلوکوز ترٛیش دام چیوٚن سۭتۍ۔ ہاں؟ سنگتر ہن کھیٚنۍ سۭتۍ، سلاد رژھا کھیٚنۍ سۭتۍ۔ ہاں؟ یِتھ پٲٹھۍ سالس چھُنہ سلاد سۭتۍ۔ ہاں؟ یورٕ گوٚو نارفلیکس، ہورٕ گوٚس ایسلاک۔ تۄہہِ چھا توجہ سارنٕے؟ ہاں۔ اگر یورٕ رِستہٕ پھوٚل کھٮ۪مو، اتھ چھُ مسالہٕ ترٲیِتھ، چھُ تیز، یہِ کرِ میادس پرابلم۔ ہاں؟ یورٕ کھٮ۪مہوس مُجہِ کھنٛڈ، تۄہہِ چھا توجہ؟ ہُہ گوٚو نارفلیکس، یہِ گوٚو ایسلاک۔ ہاں؟ اچھا، آمدم بر سرِ مطلب۔ حضور نبی کریم صلی اللہ علیہ وسلم فرموو، اے ابو ہریرہ، بشاو۔ اللہ اکبر، اللہ اکبر۔ یہِ نہٕ کینٛہہ، ابو ہریرہ گژھِ ڈاکٹر صٲبس ہا پان۔ ہاں؟ تۄہہِ چھا توجہ؟ جان پہم ڈاکٹر صٲب کرُن کنسلٹ۔ تٔمِس دوٚپ، مےٚ چھُ قوتِ حافظہ کم، مےٚ چھُ بوٗزۍ بوٗزۍ مٔشِتھ گژھان۔ تۄہہِ چھا توجہ؟ اللہ اکبر، یِم چھِ طبیب الاطباء، ڈاکٹرن ہٕنٛدۍ ڈاکٹر۔ حضور علیہ السلام فرموو، بچھاو پنٕنۍ چادرِ مبارک۔ حضرت ابو ہریرہ رضی اللہ عنہ بچھاوان چادرِ مبارک۔ کیازِ؟ عقیدٕ چھُنہ صحیح؟ یِمن چھُنہ پتہ میٲنِس مسلس بنہِ حل۔ ہاں۔ یہِ شانہٕ بوٚڑ نبی فرمایہِ تہِ چھُ کرُن۔ ہاں۔ کیوں؟ اعلیٰ حضرت فرمودٕ ہن، جس کی ہر بات وحیِ خدا، مودٕ ہن، جس کی ہر بات وحیِ خدا، چشمۂ علم و حکمت پہ لاکھوں سلام۔ مصطفیٰ، مرحبا، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمع بزمِ ہدایت پہ۔ جس سہانی گھڑی چمکا طیبہ کا چاند، جس سہانی گھڑی چمکا طیبہ کا چاند، اس دل افروز ساتھ پہ لاکھوں سلام۔ نعرۂ تکبیر، نعرۂ رسالت، جشن عید میلاد النبی، سرکار کی آمد، سردار کی آمد، اول کی آمد، آخر کی آمد، حضرت علامہ و مولانا محمد لطیف قادری صاحب۔ لامکاں تک اجالا ہے جن کا وہی، لامکاں تک اجالا ہے جن کا وہی، ہر مکاں کا اجالا ہمارا نبی۔ کیا شانِ احمدی کا چمن میں ظہور ہے، کیا شانِ احمدی کا چمن میں ظہور ہے، ہر گل و ہر شجر میں محمد کا نور ہے۔ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ بچھٲو چادرِ مبارک۔ نبی پاک صلی اللہ علیہ وسلم تُل پنُن دستِ ناز، بلا تشبیہ، بلا تشبیہ، تُل ہیوٚر کُن دستِ ناز، امہِ پتہٕ ترٛووُکھ یہِ، تھووُکھ اتھ چادرِ مبارکس پٮ۪ٹھ۔ ہاں؟ اتی فرمونس ابو ہریرہ رضی اللہ عنہ، یہِ چادرِ مبارک لٲگ پننِس سیٖنے مبارکس سۭتۍ۔ بظٲہِر چھُنہٕ اتہِ لبنہٕ یِوان۔ اللہ ورسولہ اعلم۔ ٹٲٹھۍ نبیَن کوٚتام تُل دستِ مبارک، اورٕ کیٛاہ اوٚنُکھ؟ ہاں؟ یہِ چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل زانان صلی اللہ علیہ وسلم۔ ہاں؟ اللہ اکبر کبیرا۔ وۄنۍ چھِ وٕنکیٚنَس کینٛہہ افراد دَپان، ہے، مطلب، پھۄکہٕ سۭتۍ کیٛاہ گژھِ؟ اَتھ پھۄکَس منٛز کیٛاہ چھُ؟ ہیں؟ مگر اگر ژِنٮ۪ن منٛز تٮ۪نٛگُل ترٛاوو، پَتہٕ دِموس پھۄکھ، سُہ چھُ بَنان نار۔ چھُنہ؟ گوٚو پھۄکھس منٛز چھُ کیٛاہ تام۔ یہِ گوٚو اگر سِول پھۄکھ دی۔ وۄنۍ اگر ماشاء اللہ محترم مولانا ریاض احمد صٲب سورہ فلق پرِ، سورہ ناس پرِ، الحمد شریف پرِ، پتہٕ دی بٮ۪مارس پھۄکھ، اُمید کیٛاہ چھِ؟ شفاعتٕے بنہِ۔ فی الفاتحة الکتاب شفاء لکل داء۔ حضور فرموو، سورہ فاتحس منٛز چھُ پرٛٮ۪تھ کُنہِ دٲدِس شفا، موتہٕ ورٲے۔ سٲرسٕے پٮ۪ٹھ گژھِ یَتھ تہٕ پَژھ آسٕنۍ، گژھِ نا؟ ماشاء اللہ، یِتھ پٲٹھۍ صحابہٕ صٲبُن عقیٖدٕ اوس۔ حضرت ابو ہریرہ رضی اللہ عنہ پنٕنۍ یہِ چادر مبارک لاگان سیٖنے مبارکس سۭتۍ۔ امہِ پتہٕ فرماوان، قسم خدا کی، یہِ کینٛژھا امہِ پتہٕ مےٚ بوٗز، از درفشانِ زبانِ اقدس جناب نبی برحق صلی اللہ علیہ وسلم، مٔشِتھ گوم نہٕ زانٛہہ۔ دپان مٔشِتھ گوم نہٕ زانٛہہ۔ کِتھ پٲٹھۍ گوٚو علاج؟ اللہ اکبر کبیرہ۔ بیاکھ دعا بنیو۔ امام طبرانی علیہ رحمہ روایت کوٹ کرن، حضرت عثمان بن حنیف رضی اللہ عنہ روایت کرن، فرماون، اکھ نابینا آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ أمۍ کوٚر عرض، دوٚپُن، ٹاٹھۍ نبی، بہٕ حض چھُس نابینا، مےٚ نہ حض چھَنہٕ گاشی۔ مےٚ چھُنہٕ۔ فالذین آمنوا بہ، یِمو یہِ شانہٕ بوٚڑ نبی مون۔ کیُتھ مونُکھ؟ عظمت وول، شانہٕ بوٚڑ، خیر البشر، سید البشر، عطا کرن وول، بٲگراون وول۔ صحابہ کرامن ہُنٛد عقیدٕ کیٛاہ اوس؟ اللہ اکبر۔ عثمان بن حنیف فرماوان، یہِ نابینا، أمۍ کوٚر عرض، دوٚپُن، ٹاٹھۍ نبی، مےٚ نہ حض چھُے گاشی۔ میٲنِس حقس منٛز فرمٲیِو دعا، مےٚ گوٚژھ یُن یِمن چشمن گاش۔ حضور علیہ السلام فرموس، اگر صبر کَرٮ۪کھ، تَتھ منٛز چھُ چانہِ خٲطرٕ بہتری۔ مگر أمۍ کوٚر اصرار۔ یتھ أسۍ دپان چھِنہ نانگڑ لاگٕنۍ۔ یِتھ پٲٹھۍ عاشق دپان، ہزار بار یوٚدوَے مےٚ دکلٲیِم، ہزار بار، ہزار بار یوٚدوَے مےٚ دکلٲیِم، ولا کر زانٛہہ مش مدیٖنہٕ۔ اللہ علیک یا۔ وسلم علیک۔ شفا دادِنٕے چھُم مدیٖنہٕ میں۔ یم کر دیدار مہجبیٖن میں۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ دکھن دادٮ۪ن مےٚ حضرت چھِم لٲدۍ گٔمٕتۍ، ژلن غم بلن دٲدۍ مدیٖنہٕ میں۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب۔ شاباش، أمۍ نابینان کوٚر عرض مۄکلٲیو مےٚ، اصرار کوٚرُن وۄنۍ۔ اصرار کوٚرُن۔ نانگڑ لٲجِنۍ۔ نہ حض ٹاٹھۍ نبی، مےٚ گژھِ گاش یُن۔ أمِس کیٛاہ پتہ؟ أمِس کیٛاہ عقیٖدٕ؟ أمِس چھِ پتہ یہِ چھُ دربارِ، ہے، ہے، دربارِ محمد صلی اللہ علیہ وسلم۔ ییٚتہِ گژھِ مسلہٕ ضروٗر حل۔ ؤنِو بٔڑۍ سبحان اللہ۔ اہن حض، أچھن چھُنہٕ گاش۔ یہِ کس سٕنٛز کٲم؟ أچھن کُس گاش دِوان؟ خۄداے صٲب چھُنہ؟ یہِ چھُ رۄب سٕنٛز مرضی۔ اللہ تعالیٰ ہن تھوٚو فرشتہٕ اکھ ڈیوٹی پٮ۪ٹھ ماجہِ ہٕنٛدِس شِکمس منٛز۔ ژٕے بناو، کن تہِ بناو، نس تہِ بناو، أچھ تہِ بناو، وُٹھ تہِ بناو، کلہٕ تہِ بناو، سورُے بناو، نرِ، زنٛگہٕ، ہارٹ وغیرہ سورُے کر تیار۔ یہِ چھِ فرشتس ڈیوٹی۔ بناوان وول کُس چھُ؟ بناوناوان کٔمِس سۭتۍ؟ یہِ چھُ حدیث نبوی صلی اللہ علیہ وسلم۔ فرشتہٕ تھاوُن ڈیوٹی، پتہٕ ییٚلہِ وۄنۍ سُہ مۄکلاوان چھُ ڈانٛچہٕ بنٲیِتھ، گوٚو نا بچہِ تیار؟ رۄب چھُس بخشان روح۔ تۄہہِ چھا توجہ؟ روح چھُ بخشان تہٕ ماشاء اللہ، after 4 months and 15 days چھُ پتہٕ بچہِ لاگان موٗمٮ۪نٛٹ کرٕنۍ شِکمس منٛز۔ 4.5 ریٚتۍ۔ اوٚتام چھُ آسان نٔر بنان، زنٛگ بنان، پارٹس آف باڈی یِم چھِ، بناوان وول کُس چھُ؟ خۄدا۔ بناوناوان کٔمِس سۭتۍ؟ یہِ چھُ رۄب سٕنٛز مرضی۔ یہِ چھُ رۄب سٕنٛز مرضی۔ خۄدا صٲب دِوان موت، مگر ڈیوٹی تھٲوٕن ملک الموتس۔ تھوٚوُن عزرائیل علیہ السلام لٲگِتھ کامہِ۔ ہسا یہِ کٲم گٔیی ژےٚ، دِوان وول چھُس بٕے۔ موت دِوان وول چھُ خۄداے، مگر ڈیوٹی کَس تھٲوٕن؟ لہذا یِم چیٖز چھِنہٕ شرک۔ ژےٚ کَتھ چھُتھ شرکٕچ مِشیٖن تھٲومٕژ یَلہٕ؟ یِم چیٖز چھِنہٕ شرک۔ یِم خۄداے سٕنٛدۍ ٹٲٹھۍ بنٛدٕ چھِ، یِمن نِش چھِ حاجت نیران، یِم چھِ حاجت روٲیی کران۔ مالدار آسہِ کانٛہہ، صاحبِ ثروت چھُ کانٛہہ، باغہٕ وول چھُ کانٛہہ، أمِس چھِ پیٹٮ۪س 4000 وسان، یپٲرۍ چھُ بِچارٕ غریٖب کانٛہہ، مسکیٖن کانٛہہ، محتاج کانٛہہ، یہِ ہیٚکہِ أمِس مدد کٔرِتھ، بنیو یہِ حاجت روا أمۍ سُنٛد۔ یہِ چھا شرک؟ ریسپٹ بُک چھِ گژھان دارالعلوم شاہ ہمدان پٮ۪ٹھ منٛزٕ محترم مولانا ریاض احمد صٲب حضرت، یتھ کٔرِو مٲلی معاونت۔ یہِ چھا شرک؟ شرک چھا؟ ہاں؟ دپ خۄدایَن ییٚمِس عطا کوٚر، سُہ ہیٚکہِ بٲگرٲیِتھ۔ تٔمِس نِش چھُ مخلوٗقس حاجت نیران۔ ہاں، تۄہہِ چھا توجہ؟ وۄنۍ ییٚلہِ نبی الانبیاء صلی اللہ علیہ وسلمن ہٕنٛز کتھ کرو، اللہ أمِس نابینا شوقی ییٚمہِ دربار گژھِ میون، میانہِ عرضی دستخط، میون مُشکل گژھِ حل، بہٕ روزٕ نہٕ نابینا کینٛہہ۔ فرماوان نٲنٛگٕر لٲجِن لاٹھِ نبی، مےٚ گژھِ گاش یُن۔ حضوٗر فرماوان صبرے کرکھ بہتر چھُ، دپان نہ مےٚ گژھِ گاش یُن۔ تُہۍ چھا ییٚتہِ؟ حضوٗر فرماوان صبر کر بہتر چھُے۔ یہِ دپان نہ مےٚ گوٚژھ گاش یُن۔ ہاں؟ نبی پاک صٲب فرموو، اچھا، بناو وضوٗ تیٚلہِ۔ علاج چھُنہ علاج، اَتھ کیٛاہ چھُ ٹریٹمنٹ؟ ہاں؟ حضوٗر چھُ طبیب الاطباء۔ ہاں؟ ماشاء، ہُتھ پٲٹھۍ تہِ علاج کران، یِتھ پٲٹھۍ تہِ علاج کران۔ ماشاء اللہ۔ فرموو، بناو سا وضوٗ۔ بناو وضوٗ۔ ییٚلہِ وضوٗ بنٲیِتھ آو، فرموو، بِچھاو مُصلی، بِچھاو جاے نماز۔ ییٚلہِ جاے نماز بِچھٲوٕن، فرموو، پر زٕ رکٲژ نماز۔ زٕ رکٲژ نماز پر، یتھ ونان صلاۃ الحاجہ، نماز حاجت، پر زٕ رکٲژ نماز۔ ییٚلہِ نماز منٛز سلام پھیرکھ، اور نبی فرماوان، یہِ بٕے ونے تی منٛگزِ۔ یِتھ پٲٹھۍ شانہٕ بوٚڑ نبی ہیٚچھنایہِ دعا منٛگُن، تِتھے پٲٹھۍ منٛگزِ۔ ہاں؟ حضوٗر چھُس فرماوان، پر اللہم انی اسألک، اتوجہ الیک بنبیک محمد النبی الرحمہ، یا محمد انی توجہت بک الی ربی فی حاجۃ ہذہ لتقضی لی، اللہم فشفعہ فیہا۔ اہن حض، کۭتِس کرِ انکار؟ ہاں؟ گژھِ کوٚت؟ تۄہہِ چھا توجہ سارنٕے؟ ہاں؟ نبی پاک صلی اللہ علیہ وسلم فرموو أمِس سٲیِلس نابینا، فرمووُس، کر دعا، وَن میانہِ خۄدایا، بہٕ چھُسے ژےٚ کُن متوجہ سپدان، مگر چٲنِس نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ وسیلہٕ۔ حضوٗر چھُس پانے ہیٚچھناوان، وَن میٲنۍ ذاتِ اقدس ٹھہراو وسیلہٕ رۄب سٕنٛدِ بارگاہہِ منٛز۔ ہاں؟ یپٲرۍ چھِ مفتی صٲب أڑۍ ونان، وسیلہ شرک ہے۔ ہاں؟ اللہ وسیلے کا محتاج نہیں ہے۔ ہم بھی کہتے ہیں خدا وسیلے کا محتاج نہیں ہے، لیکن اللہ کو وسیلہ پسند ہے۔ ہاں؟ مفتی صٲبس کٔرِو سوال، دٔپِو سُہ اکھا وسیلہٕ ذٔریعہٕ دُنیاہس کِنہٕ بغیر وسیلہٕ؟ تۄہہِ چھا توجہ؟ پتہٕ گژھِ، اتھ چھِ دپان اینٹ کا جواب پتھر سے، ڈائمنڈ کٹس ڈائمنڈ، لوہا لوہے کو کاٹتا ہے۔ ہاں؟ دپان گژھِ سُہ اکھا وسیلہٕ ذٔریعہٕ دُنیاہس کِنہٕ بغیر وسیلہٕ؟ ییٚلہِ ژےٚ ماجہِ جنم دیُتنَے، تھنہٕ پیوکھ، تیٚلہِ آکھ دُنیا۔ یہِ بنے موج وسیلہٕ۔ ہاں۔ چٲنِس دُنیاہس منٛز یِنس۔ ژٕ کتہِ آکھ ہوہس منٛز آکھ؟ یہی وسیلہ۔ یہوے چھُ سبب، یہوے چھُ ذٔریعہٕ۔ ییٚلہِ ژٕ وسیلس انکار کرکھ، تیٚلہِ چھُکھ نہٕ ژٕ تہِ کُنے۔ ہاں؟ بہرحال، نبی پاک صلی اللہ علیہ وسلم دِوان تعلیٖم، میٲنۍ ذاتِ اقدس ٹھہراو وسیلہٕ بارگاہ خداوندی منٛز، کر اپیل ربِ کریمس وان۔ دپُس، اے خداے، بہٕ چھُس ژےٚ کُن متوجہ سپدان، مگر چٲنِس نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِ وسیلہٕ۔ پتہٕ ؤنۍ زِ یا محمد صلی اللہ۔ بہٕ چھُس دپان، یا رسول اللہ، انی توجہت بک الی ربی فی حاجتی ہذہ، بہٕ حض چھُس متوجہ سپدان پننِس ربس کُن، مگر تُہنٛدِ وسیلہٕ۔ کٕہٕنٛدِ وسیلہٕ؟ یہِ چھُ نبی تاجدار پانے دعا ہیٚچھناوان نابینا، یِتھے پٲٹھۍ منٛگ دعا، عرضی گژھی دستخط۔ تۄہہِ چھا توجہ؟ چون مسلہٕ گژھِ حل، چانٮ۪ن أچھن یی گاش۔ مگر دعا کر یِتھے پٲٹھۍ، یِتھ پٲٹھۍ شانہٕ بوٚڑ نبی چھُے تلقین فرماوان۔ ییٚلہِ دعا کوٚرُن، دوٚپُن، "لتقضی لی یا مولا کریم، میون یہِ حاجت کر تہٕ روا۔" ہاں، اللہ اکبر کبیرہ۔ وۄنۍ ٲسۍ دعائیہ کلمات اختتام پذیر سپدنے، فرماوان نابینا سا گاش۔ گوٚو نا مسلہٕ حل؟ گوٚو مسلہٕ حل نبی صٲبنہِ بارگاہہِ منٛز۔ اللہ اکبر۔ یپٲرۍ دِلدار صٲب دِوان آلو دِمے فریاد، اے شاہ مدینہ۔ چھِ راتس دۄہس آسان دِوان فریاد، چھِنہ؟ یِمے زانن، یِمن چھُ پتہ بوزان چھا نہ بوزان چھا، ہاں؟ یِمن جلوٕ میلیو یِم نوٲزِکھ، ہاں؟ دِمے فریاد شاہ مدینہ، مےٚ بوٗزُم داد شاہ مدینہ۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک یا حبیب۔ مصیبت وٕے غمو تہٕ فکرو نِش کرُم آزاد اے شاہ مدینہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ غریبس مفلسس لاچارسی از کرُم امداد اے شاہ مدینہ۔ لگیا صلی اللہ علیک یا رسول اللہ، سلام علیک یا حبیب۔ کرُم بے زانسٕے مے زان اصلٕچ، بنُم استاد اے شاہ مدینہ۔ اللہ صلی علیک یا رسول وسلم علیک یا۔ بدنیا دین دۄنوٕنی عالمن منٛز کرُم آباد اے شاہ مدینہ۔ اللہ صلی اللہ یا رسول اللہ وسلم علیک یا حبیب۔ مےٚ پننِس روضس نِش واتناوُم۔ سٲرٕے جماعت یتھ سۭتۍ۔ مےٚ پننِس روضس نِش واتناوُم، کرُم مےٚ یاد اے شاہ مدینہ۔ اللہ رسول اللہ یا حبیب۔ پتھر پیمتِس تُلُم خاکے پٮ۪ٹھے تھوٚد، کرُم استاد اے شاہ مدینہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ گژھُم کٔرِتھٕے عطا دۄن عالمن ہُنٛد مۄلُل جاداد اے شاہ مدینہ۔ اللہ صلی اللہ یا رسول اللہ۔ للہ دلدار سی دیدار ہاوُم۔ اسہِ حٲضرن پٮ۪ٹھ تہِ گٔژھتن مہربان حضرت نبی آخر الزمان صلی اللہ علیہ وسلم۔ اسہِ تہِ نوٲزتن پننہِ جلوٕ سۭتۍ۔ للہ دلدار سی دیدار ہاوُم، کرُم دل شاد اے شاہ مدینہ۔ صلی اللہ۔ سلام علیک یا۔ غرض، یہِ 8 منٹ ٹائم گوٚو سیٹ اوور وۄنۍ، ہے؟ ہاں؟ برونٛٹھ پکوا کِنہٕ ییٚتی کرو کنکلوڈ؟ ہاں؟ 9:30 تام۔ اللہ رب العزت ارشاد فرماوان، گوٚو أمِس۔ بہٕ چھُس عرض کران، کیُتھ مونُکھ؟ دپ، یُتھ جلیل القدر صحابہٕ صٲبو مون۔ یُس صحابہٕ صٲبن اعتقاد اوس، سُے اعتقاد گژھِ اَسہِ تہِ آسُن۔ یۄس صحابہٕ صٲبن یژھ تہٕ پژھ ٲس امہِ دربارٕچ، سۄے یژھ تہٕ پژھ گژھِ اَسہِ تہِ۔ صحابہ یِتھ پٲٹھۍ دیوان ٲسۍ ٹٲٹھِس نبی سٕنٛدِس محبتس منٛز۔ اللہ، دیوانگی ہُنٛد عالم کیٛاہ اوس؟ پٔکِو برٛونٛہہ، کٔرِن یاد بیٚیہِ حضرت عثمان غنی ذی النورین رضی اللہ عنہ۔ انوائٹ کٔرِن آقا علیہ السلام، دعوت دِژٕن نبی پاک صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ گرِ چھو دعوت۔ حضور علیہ السلامو کٔر دعوت قبول۔ ییٚلہِ وۄنۍ پننہِ درِ اقدس پٮ۪ٹھ تشریف نیوٗکھ، حضرت عثمان بن عفان ذی النورین رضی اللہ عنہ چھِ ٹٲٹھِس نبیَس پتہٕ پتہٕ تشریف نِوان۔ یِم قدمِ مبارک گٔنٛزراوان۔ یِم قدمِ مبارک۔ ہاے، ہاے، ہاے۔ قرآن مجیدس منٛز چھا کُنہِ جایہِ؟ حضورو فرمووا کُنہِ جایہِ؟ اللہ، نہ۔ نہ چھُ قرآن پاکس منٛز امیُک حُکم، نہ چھُ حدیث مبارکس منٛز۔ عثمان بن عفان رضی اللہ عنہ، وٕچھِو دیوانگی کیٛاہ چھِ، وٕچھِو لول کتھ ونان، محبت کتھ ونان۔ یِم چھِ پتہٕ پتہٕ نِوان تشریف۔ حضور علیہ السلامو فرموو، اے عثمان، یہِ کیٛاہ چھُو کران؟ دوٚپُن، ٹاٹھہِ نبی، بہٕ حض چھُس تُہنٛدۍ قدمِ ناز گٔنٛزراوان۔ مےٚ حض چھُ کوٚرمُت ارادٕ، ییٖتۍ قدمِ مبارک میٲنِس دولت خانس تام ترٲیِو، تیٖتۍ غلام کرکھ بہٕ آزاد، یا رسول اللہ۔ ژھانٛڈ دلیل، دِ فتوا۔ مفتی صٲب دوٚپ، دِ فتوا۔ دِ فتوا۔ انس رضی اللہ تعالیٰ عنہ فرماوان، بہٕ گوس نبی پاک صلی اللہ علیہ وسلم بارگاہہِ منٛز، مےٚ وُچھ حضور علیہ الصلوۃ والسلام حجامت بناوان۔ حجام، یُس أسۍ نٲیِد ونان چھِ، یُس ہیئر کٹنگ کران، مس کاسان چھُ، چھُنہ؟ حجامت بناوان ٹٲٹھِس نبی علیہ الصلوۃ والسلامس۔ اما جلیل القدر صحابہ، فداکاران رسول عرب، غلامان محمد، جان دینے سے نہیں ڈرتے، یہ سر کٹ جائے یا رہ جائے، کچھ پرواہ نہیں کرتے۔ صحابہ چھِ دیوانگی ہٕنٛدِس عالمس منٛز، یِم چھِ پنٕنۍ دستِ مبارک دٲرِتھ، یُس یہِ مویہِ مُقدس پیٚیہِ، سُہ گژھِ پیوٚن دستِ مبارکس پٮ۪ٹھ۔ پتھر نہٕ دِوان پٮ۪نہٕ۔ یہِ چھا قرآن مجیدس منٛز؟ حدیث پاکس منٛز کُنہِ جایہِ؟ حضور تہِ چھُنہٕ امیُک حُکم کوٚرمُت یِمن۔ صحابو، یہِ کیٛاہ چھُو کران؟ یِمو چھُ ہیٚچھمُت، وتعزروہ، أمِس ٹٲٹھِس نبیَس کٔرِو تعظیٖم۔ یِم دپان، نہ، اَسہِ چھُنہٕ ذاتِ اقدسٕے ہوت تعظیٖم کرُن کینٛہہ، مویہِ مُقدسن تہِ چھُ تعظیٖم کرُن۔ یِم چھِ تبرکات۔ حضرت ام سلمہ رضی اللہ تعالیٰ عنہا نِش مویہِ مُقدس امانتن۔ مدینہ پاکس منٛز یِم لوٗکھ بیمار گژھن، یِم چھِ یِوان فریاد ام سلمہ رضی اللہ تعالیٰ عنہس۔ یِم نہٕ ڈاکٹرس گژھنٕے۔ تۄہہِ چھا توجہ؟ جان پہم ڈاکٹر کٔرِن کنسلٹ، توٚتُے گٔژھِو۔ تۄہہِ چھا توجہ؟ یہِ چھِ مطلب ڈفرنٹ ڈاکٹر چھِ وٕنکیٚنس، مطلب کیٛاہ حض یہِ چھُ modern age, the called age of science چھُنہ؟ وٕنکیٚن چھُ ماشاء میڈیکل ساینسُک دور چھُ وٕنکیٚنس۔ میادُک ڈاکٹر گوٚو الگ، أچھن ہُنٛد گوٚو الگ، کنن ہُنٛد گوٚو الگ، زنٛگن ہُنٛد گوٚو الگ، نرٮ۪ن ہُنٛد گوٚو الگ، یٔڈ دٲدِس گوٚو الگ۔ الغرض وٕنکیٚن ڈاکٹر چھِ اَسہِ یِمن چھُنہٕ نبضس ہٮ۪وان کٲم، یُتھُے پیشنٹس نظر کران تہٕ جاو کرنٲیِو USG۔ ہارٹس ٲس کینٛہہ پرابلم تہٕ گژھِ سا کرنا ECG۔ بذاتِ خود نہٕ پانہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ، بہٕ وَنہٕ پوٚز یی۔ مِشیٖنن کٲم ہیٚنہِ کۄس ڈاکٹر ہیٚکہِ؟ ڈاکٹر گوٚو طبیب الاطباء۔ ییٚلہِ اکھ شخص آو، دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض بوے، سُہ حض گژھان دستہٕ۔ دستہٕ چھَنہ بٮ۪مٲرۍ؟ حضور فرموو، اسقه عسلا، اس کو شہد پلاؤ۔ گژھ ماچھ دِس۔ یہِ گوٚو، أمۍ دیُت ماچھ، دود بڑیو۔ بیٚیہِ آو، دوٚپُن، ٹاٹھہِ نبی، نہ حض دود بڑیو۔ حضور فرموو، اسقه عسلا، دِس بیٚیہِ ماچھ۔ دٲدِس پٮ۪ٹھ چھَنہ نظر، کڑی نظر۔ اَتہِ ما چھِ ٹیسٹ کَرٕنۍ؟ اَتہِ چھَنہٕ مِشیٖن لاگنہِ، نہ چھِ USG کَرٕنۍ، نہ چھِ ECG کَرٕنۍ، نہ چھِ باقٕے چیٖز کَرٕنۍ۔ تۄہہِ چھا توجہ؟ ہاں، اَتہِ چھِ سیوٚد دٲدِس پٮ۪ٹھ نظر۔ ترٛیٚیِمہِ لَٹہِ ووٚن، ٹاٹھہِ نبی، دود حض بڑیو، فرموو، اسقه عسلا، اس کو شہد پلا۔ ییٚلہِ بیٚیہِ دیُتنَس ماچھ، بوے گوٚو ٹھیٖک۔ دست بٮ۪مٲرۍ بلے۔ تۄہہِ چھا توجہ؟ یا دوٚپُن ٹاٹھِ نبی مبارک سُہ حض بلیو، فرموو، "صدق اللہ وکذب بطن اخیک۔" طبیب الاطباء چھِ تَتہِ کیٛاہ USG کَرٕنۍ، تَتہِ کیٛاہ ECG کَرٕنۍ؟ لہذا برونٛٹھ ٲسۍ توتہِ ڈاکٹر نا، تِم ٲسۍ واریاہ سیٖنیَر، تِمو اوس نہٕ زیادٕ پوٚرمُت کینٛہہ، مگر نبضَس ٲسۍ تِم کٲم ہٮ۪وان۔ فرق تہِ ٲس گژھان۔ وٕنکٮ۪ن چھِ أسۍ دوا بٲہرِ کھٮ۪وان، وٕنکٮ۪ن چھِ أسۍ مٲلۍ تہِ گژھان تہٕ جٲنۍ تہِ گژھان۔ ڈاکٹر صٲبَس چھُنہٕ سُہ ٹٮ۪نشَن آسان، 500 رۄپیہِ، 300 رۄپیہِ تھٲیِن فیٖس، ہسا بٮ۪مار مٔرۍتن یا بٔچتن، سُہ ٹٮ۪نشَن چھُنہٕ۔ ہاں، أمِس گژھِ دوا تہِ واتُن، أمِس گژھِ کار تہِ چلُن، الا ماشاء اللہ۔ کینٛہہ ڈاکٹر چھِ تِم تہِ، یِمو فیٖس معافٕے کوٚرمُت چھُ، تِم چھِ غریٖبن ہُنٛد خیال تھاوان۔ کینٛہہ دَپان، ہے نہ، اَسہِ کیٛاہ فیٖس چھُ دیُن؟ کیٛاہ کٔمی گژھِ ہے ڈاکٹر صٲبس؟ أمِس ہے گورنمنٹُک طرفہٕ تنخواہ میلان، وۄنۍ زن وٕچھان پرائیویٹ پر مُفتٕے۔ پتہٕ تہِ کیٛاہ گٔیو؟ درد دل کے واسطے پیدا کیا انسان کو، ورنہ تو عطا کے لیے کچھ کم نہ تھے خوبیاں۔ لچھس پٮ۪ٹھ چھَنہ برابردی گژھان کینٛہہ۔ موٚزوٗرے 500 پٮ۪ٹھ عیال پالان، 500 زینان دۄہس، پتہٕ دَپان شُکر بٔنِن خۄدایَس۔ پنُن دۄہ چھُ نِوان۔ پتہٕ دَپان لچھ رٔٹِتھ تہِ برابردی چھَنہٕ، یَتھ گژھِ پرائیویٹ تہِ وۄنۍ سۭتۍ آسُن۔ کر ایڈ، کر ایڈ۔ بہرحال، آمدم بر سرِ مطلب۔ بہٕ کیٛاہ اوسُس عرض کران؟ گوٚو مےٚ چھُ، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ کیٛاہ اوس؟ ماشاء اللہ۔ ہاں؟ یہِ سپدو اَسہِ نا؟ أمۍ کوٚر نا عرض وۄنۍ، دوٚپُن ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ چھُ کوٚرمُت ارادٕ، ییٖتۍ قدمِ مبارک ترٛٲے میٲنِس۔ مےٚ حض چھُ کوٚرمُت ارادٕ، تیٖتۍ غلام کرکھ بہٕ آزاد۔ وۄنۍ کٔرِو مےٚ عرض، اُمہِ سلمہ رضی اللہ تعالیٰ عنہ، مدینہ پاکس منٛز موے مقدس یِمن نِش امانتن، بیمار چھِ یِوان، پیشنٹ چھِ یِوان۔ تہٕ ڈاکٹرس نِش نہٕ گژھان کینٛہہ، میادُک ڈاکٹر نہٕ ژھانڈان کینٛہہ، کلُک ڈاکٹر نہٕ ژھانڈان کینٛہہ، أچھن ہُنٛد ڈاکٹر نہٕ ژھانڈان کینٛہہ، ہارٹُک ڈاکٹر نہٕ ژھانڈان کینٛہہ۔ ییٚمِس یُس تکلیف آسان، سُہ یِوان سیوٚدُے اُمہِ سلمہ سُنٛد گرٕ رضی اللہ عنہا۔ محترمہ بیمار۔ ہاں؟ یِم کیٛاہ کران؟ Short formula. ہاں؟ ماشاء اللہ۔ ٹٲٹھِس نبی سُنٛد موے مقدس چھُ أتھۍ دِوان غسل، یِہوٚے ترٛیش چاوناوان بٮ۪مارن۔ فرماوان، یُتھُے یِم بٮ۪مار ترٛیش چٮ۪وان، فوراً شفایاب ہو جاتے تھے۔ یِمن اوس میلان شفا۔ یِمن اوس میلان۔ بٮ۪مار اوس أتی ٹھیٖک گژھان۔ کَمہِ برکت؟ موے مقدس کہِ برکت۔ کٔرِو انداز۔ کٔرِو انداز۔ حضرت عکاشہ رضی اللہ تعالیٰ عنہ۔ اکھ دۄہ بنیو نبی پاک صلی اللہ تعالیٰ علیہ وسلم آیہِ جسمٲنی کمزوری، وجودِ اطہر گوٚو واریاہ کمزور۔ یِم ٲسۍ ٲخری ایامِ مبارکہ یتھ دُنیاہس اندر آقا علیہ السلام۔ ہاں؟ راوی فرماوان، ییٖژ ٲس کمزوری، حضرت علی کرم اللہ تعالیٰ وجہہ تہٕ فضل بن عباس رضی اللہ تعالیٰ عنہ۔ یِہُنٛد سہارٕ روٚٹ حضور علیہ السلام تہٕ مسجد نبوی شریفس کُن نیوٗ تشریف۔ ہاں؟ ییٚلہِ مسجد نبوی شریفس منٛز آقا علیہ السلام تشریف نیوٗ، صحابہ کرام لٔگۍ مسجد پاکس کُن یِنہِ۔ تعداد بڑیو، فرماوان حضور علیہ السلام سپدے جلوہ افروز منبر پاکس پٮ۪ٹھ۔ اتی فرمووُکھ بلال حبشی رضی اللہ تعالیٰ عنہ کُن مخاطب سپدن، فرمووُس، اے بلال، مدینہ پاکس منٛز پاڑے لوٗکن منٛز کر اعلان۔ حضور نبی تاجدار چھُ بُلاوان مسجد نبوی شریفس منٛز گٔژھِو جمع۔ حضور علیہ السلامن چھُ وصیت کرٕنۍ۔ فرماوان، لوٗکھ آے جوک در جوک، گٔے مسجد نبوی شریفس منٛز جمع۔ حضور علیہ السلامو فرموو، وۄنۍ وۄنۍ کٲنٛسہِ ما دارہو کینٛہہ، سُہ حق کرہو بادا۔ فرماوان، اکھ شخص آو، دوٚپُن، حضرت، مےٚ حض دٲرِو 3 درہم۔ حضور علیہ السلامو فرموو، فضل بن عباس، فرموو، فضل، ییٚمِس دِ سا یِم 3 درہم۔ گوٚو ژےٚ قرض اکھ۔ ٹھیٖک؟ حضرت عکاشہ رضی اللہ عنہ گوٚو بیٚیہِ طرفہٕ کھڑا، دوٚپُن، بُن ٹاٹھہِ نبی صلی اللہ علیہ وسلم، غزوہ تبوک کِس موقعس پٮ۪ٹھ حض دیُتوٕ تۄہہِ کوڑ میٲنِس پُشتس۔ بہٕ نہ حض کرہا نہٕ اظہار امیُک، مگر تۄہہِ حض فرمووٕ اعلان۔ ییٚلہِ تۄہہِ امہِ کتھِ ہُنٛد اظہار کوٚروٕ، بہٕ حض گوس مجبوٗر، یا رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ السلام فرمو حضرت سلمان رضی اللہ تعالیٰ عنہس، فرموس، اے سلمان، گژھ حضرت سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛدِس دولت خانس پٮ۪ٹھ چھُ سُہ کوڑ موجود، سُہ کوڑ أن حضرت عکاشہ ہے بدلہٕ تُہنٛدِس محبوبس۔ ییٚلہِ کوڑ انناو، حضرت سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا چھِ پرژھان حضرت سلمان رضی اللہ تعالیٰ عنہ، یتھ کورس کیٛاہ چھُ کرُن؟ یہِ چھِ سٲرٕے ڈِٹیل ونان۔ واقعہ کیٛاہ چھُ؟ گوٚو کیٛاہ؟ سپدیو کیٛاہ؟ یہِ کوڑ کتھ کیُتھ چھُ؟ اللہ اکبر فرماوان، ییٚلہِ اتہِ درٛاے یہِ کوڑ واتنووُکھ حضرت مسجد نبوی شریفس منٛز، حضرت عکاشہ رضی اللہ تعالیٰ عنہ روٚٹ یہِ کوڑ۔ فرماوان، یورٕ وٲتۍ حضرت ابوبکر صدیق، عمر فاروق رضی اللہ تعالیٰ عنہما، یِمو فرمو، ہے عکاشہ، اکہِ کوڑٕ بدلہٕ دِ اَسہِ 500-500 کوڑ، مگر نبی پاک صلی اللہ علیہ وسلم ہٕنٛدِس وجود نازس مہ واتناو تکلیف۔ مگر حضرت عکاشہ گٔے نہٕ امہِ خٲطرٕ تیار۔ یِمن چھُ غرض بدل، یِم چھِ بہانہٕ ژھانڈان۔ وٕچھ کِتھ پٲٹھۍ چھِ یہِ ماشاء اللہ نزدیٖک گژھان۔ فرماوان حضرت عکاشہ رضی اللہ عنہ، ییٚلہِ آے نزدیٖک، حضور علیہ الصلوۃ والسلام تُل جُبہ مبارک پُشتہِ مبارکس تھوٚد۔ عکاشہ رضی اللہ عنہس پیوٚو یہِ کوڑ دستہِ مبارکو منٛز ؤسۍ۔ فرماوان، فوراً لٔگۍ یِم بوسہٕ دِنہِ مہرِ نبوتس۔ یِمو دیُت مہرِ نبوتس بوسہٕ، دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ نہ حض اوس یہِ غرض بدلہٕ ہٮ۪نُک کینٛہہ، بہٕ حض اوسُس یژھان مہرِ نبوتس بوسہٕ دیُن، یہِ آرزو گوم از برابر۔ تۄہہِ چھُو نا فرمومُت، من مس جلدی لن تمسہ النار، ییٚمۍ میون وجود پاک مس کوٚر۔ حضورو فرمو، ییٚمۍ سون وجود پاک مس کوٚر، ییٚمۍ اتھ سۭتۍ ٹچ کوٚر، لن تمسہ النار۔ اللہ اکبر، جہنم کی آگ اس سے نہ چھوئے گی۔ جہنمُک نار ہیٚکہِ نہٕ تٔمِس ٹچ کٔرِتھ۔ اللہ اکبر۔ کٔرِو یاد، عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی، حضور علیہ الصلوۃ والسلام چھُ یتھ ونان دٕرکہٕ ترٛامٕژ، خوٗنہِ مُقدس تُلُکھ، یہِ کوٚرُکھ حوالہٕ عبداللہ بن زبیر رضی اللہ عنہ۔ فرموس، یہِ ترٛاو سا تِژھ جایہِ، یوٚتن نہٕ کٲنٛسہِ نظر پیٚیہِ۔ عبداللہ بن زبیر وٕچھ عقیدت کتھ چھُ، ماشاء اللہ، اعتقاد کتھ چھُ ونان، دیوانگی ہُنٛد عالم کیٛاہ چھُ۔ حضور فرماوان، یہِ ترٛاو نٮ۪برٕ کنہِ تتھ جایہِ، ییٚتٮ۪ن نہٕ کٲنٛسہِ نظر پیٚیہِ۔ یِم درٛاے نٮ۪بر، یِمو نیوٗ چٮ۪تھ۔ یِمو نیوٗ چٮ۪تھ۔ ٹٲٹھۍ نبیَن ما فرموو یہِ چیٚیِو؟ یِمو چیوٚو نٮ۪برٕ کنہِ۔ ییٚلہِ واپس آے، حضور فرموو، ترٛووتھا؟ اہن حض، ترٛووُم حض تِژھِ جایہِ، یوٚتن نہٕ کٲنٛسہِ نظر پیٚیَس۔ حضور فرموو، شاید چھُ چوٚمُت۔ اللہ اکبر، شاید چھُ۔ دوٚپُن، اہن حض، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض چوٚو سُہ۔ ماشاء اللہ، کیٛازِ تۄہہِ چھُو نا فرمومُت، ییٚمِس منٛز خوٗنہِ مُقدس تُہُنٛد آسہِ، تٔمِس کُن کرِ نہٕ جہنمُک نار ٹچ۔ حضور فرموو، ژٕ روٗزُکھ جہنم کہِ نار نِش محفوٗظ۔ اے برونٛٹھ پٔکِو اُمہِ ایمن رضی اللہ تعالیٰ عنہا۔ ییٚلہِ أمِس ترٛیش بننٕے، ترٛیش بننٕے، اَتہِ چھُ ٹٲٹھِس نبی سُنٛد بولہِ مُبارک پننِس شیٖشس منٛز۔ ہاں، چھُ بولہِ مُبارک تُلان تہٕ یِہوٚے چٮ۪وان۔ ہاں؟ اللہ اکبر، اللہ اکبر۔ ہاں؟ حضور علیہ السلام کوٚرُس نہٕ منع کینٛہہ۔ ہاں؟ اللہ، اللہ اکبر۔ لہذا کوٚر عرض، فالذین آمنوا بہ، بس یِمو لوٗکو شانہٕ بوٚڑ نبی مون۔ ہاں؟ وٕچھ کیُتھ مون صحابہٕ صٲبو۔ ہاں؟ وٕچھِو کیُتھ مون تابعیٖنو، کیُتھ مون تبع تابعیٖنو، کیُتھ مون اولیاء کرامو، کیُتھ مون باقی حضراتو، یِم خۄداے سٕنٛدِ بارگاہہِ منٛز مقبوٗل چھِ۔ تیُتھُے چھُ مانُن اَسہِ تہِ۔ لہذا پانس ہیوٗ چھُنہٕ مانُن۔ یِتھ پٲٹھۍ زن منافقین مدینہ ونان، یِتھ پٲٹھۍ عرب قبٲیلن باقٕے بچہٕ زاے۔ ہاں، یِتھے پٲٹھۍ سپدے ولادت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِمن اوس نظریہ یِہوٚے، نعوذ باللہ من ذالک، یِم چھِ اَسے ہی بچہٕ۔ ہاں؟ یُس سوال گوٚو، سلطان محمود غزنوی، وقتُک بادشاہ، یِمو نیوٗ تشریف اکہِ دۄہ حضرت ابوالحسن خرقانی رحمۃ اللہ علیہ صٲبنِس دولت خانس پٮ۪ٹھ۔ اتہِ اوس چلان تذکرے حضرت بایزید بسطامی رحمۃ اللہ علیہ۔ سلطان محمود غزنوی لوٚگ سوال کرنہِ، دوٚپُن، حضرت، مےٚ ؤنۍ تو، یِم کم صاحب ٲسۍ؟ یعنی یِہُنٛد تعارف دیٖتو۔ یِہُنٛد؟ یِم وٲتۍ، فرمووُکھ، "ورجل من رآہ اہتدى"۔ فرمووُکھ، یِم ٲسۍ تِم صاحب، یُس یِمن وٕچھان اوس، سُہ اوس لبان ہدایت۔ وقتہٕ کِس بادشاہس گوٚو سوال ذہنس منٛز پٲدٕ۔ دوٚپُن، ابو جہلن ہے وٕچھ کئی بار نبی پاک صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، لیکن ہدایت نہ پا سکا۔ فرماوان حضرت ابو الحسن خرقانی رحمۃ اللہ علیہ، ولی کامل، یِم وٲتۍ اورٕ واپس۔ فرمووُس، "انہ ما رأى رسول اللہ وانما رأى محمد ابن عبد اللہ۔" تِمو وٕچھ نہٕ رسول اللہ کینٛہہ صلی اللہ علیہ وسلم، ابو جہلن وٕچھ نہٕ رسول اللہ کینٛہہ، بلکہ تِمو وٕچھ محمد ابن عبد اللہ۔ تٔمۍ وٕچھ محمد بن، یعنی تٔمۍ زون ٹوٹھ نبی، نعوذ باللہ، پانس۔ مگر حضور علیہ السلامو کوٚر پنُن میلاد بیان، پنُن زیُن بیان، پنُن شجرۂ نسب بیان، جامع ترمذی شریف کہِ حوالہٕ کران۔ فرمووُکھ، اللہ تبارک و تعالیٰ ہن چُن تمام مخلوق منٛز حضرت خلیل اللہ ابراہیم علیہ السلام، یِہنٛدیو اولادو منٛز چُنُن حضرت اسماعیل ذبیح اللہ علیہ السلام، تِہنٛدیو اولادو منٛز بنی کنانہ، بنی کنانہ منٛز قریش، قریش منٛز بنو ہاشم، بنو ہاشم منٛز چُنِن أسۍ۔ یپٲرۍ ٹٲٹھِس نبی سُنٛد نوٗرِ پاک آو منتقل فرماونہٕ پاک پُشتہِ مُبارکو پٮ۪ٹھ ارحامِ طیبہن کُن یکے بعد دیگرے۔ تِمن سارنٕے میلے عظمت تہٕ برتری، تِمن سارنٕے میلے فضیلت، بجر تہٕ تھزر۔ کٕہٕنٛدِ وساطت؟ اللہ اکبر، اللہ اکبر کبیرہ۔ اللہ اکبر کبیرہ۔ اکھ دۄہ بنیو، وۄنۍ چھِ 5 منٹ۔ اللہ تبارک و تعالیٰ ہن کٔرۍ حضرت داؤد علیہ السلام انفارم۔ ٹٲٹھِس نبی سُنٛد شان چھِ کرٕنۍ بیان۔ خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگا۔ ازل سے میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ خدا شاہد کہ وہ لوگ قسمت کے سکندر ہیں جو سرور عالم کا میلاد مناتے ہیں۔ اللہ تبارک و تعالیٰ ہن کٔرۍ انفارم داؤد علیہ السلام، امام بیہقی علیہ رحمہ روایت نقل فرماوان، فرموس، یا داؤد، انہ سیأتی بعدک من اسمہ احمد و محمد، ما اغضب علیہ ولا یعصینی۔ انی قد فضلت محمدا و امتہ علی الامم کلہم۔ فرمونس، اے داؤد علیہ السلام، بے شک یِم شانہٕ بٔڑۍ، پایہِ بٔڑۍ تۄہہِ پتہٕ تشریف انن وٲلۍ چھِ، تِہُنٛد نام نامی اسمِ گرامی چھُ احمد تہِ تہٕ محمد تہِ۔ ونان چھُ عاشق ناو احمد، تِمن چھُ بر افلاک بہ محمد عالم زمینس منٛز۔ آز کل کِس دورس منٛز چھُ پٮ۪وان بڑٕ ہُشیار روزُن۔ یپٲرۍ چھُ یِوان مرزا احمد قادیانی سُنٛد فالوور، یہِ چھُ رٹان سٲنِس نوجوانس، ویل کالِفایڈ نوجوانس، ییٚمِس کلاس میٹ آسان چھُنہ، یِم چھِ یِکوَے آسان أکسٕے کلاسس پران، پتہٕ چھُ دپان، ژےٚ چھے پتہ، وٕچھ کِتھ پٲٹھۍ چھُس ٹٲٹھِس نبیَس تہِ دوٗر کران، وٕچھ کِتھ پٲٹھۍ چھُ أمۍ سُنٛد ذہن یہِ ڈایوٲرٹ کران۔ دَپان، ژےٚ چھے پتہ، یُس حضرت عیسیٰ علیہ السلامو یُس زن پننٮ۪ن حوارین منٛز یہِ حض یہِ اعلان کوٚر، مبشرا بالرسول یأتی من بعد اسمہ احمد۔ نعوذ باللہ، سُہ احمد ہسا چھُ سون احمد قادیانی، استغفر اللہ۔ وۄنۍ اگر نہٕ أمِس نوجوانس نظر آسہِ نہٕ یا بوٗزمُت آسٮ۪ن نہٕ، حضور علیہ السلامو فرمو، انا دعوت ابی ابراہیم و بشارت عیسیٰ، بہٕ چھُس ابراہیم علیہ السلام سُنٛد دعا تہٕ عیسیٰ علیہ السلام سٕنٛز خوشخبری تہِ۔ بنٮ۪س کیٛاہ تیٚلہِ؟ گوٚو نا تذبذبس منٛز؟ ظٲہِر ووٚنُن پوٚزُے، أتھۍ چھُ بنان یہِ قادیانی۔ مرزا احمد قادیانی سُنٛد فالوور، ییٚمۍ نبوتُک دعویٰ کوٚر، تھا وہ اپنے دعوے میں جھوٹا۔ کیٛازِ حضور فرموو، مےٚ ٲدۍ عرض کوٚر، فرموو، لا نبی بعدی، اَسہِ پتہٕ نہٕ کٕہٕنۍ نبی۔ اَسہِ پتہٕ نہٕ کٕہٕنۍ نبی۔ علمدار پاک عصمت حضور رحمت اللہ علیہ دوٚپُن، پٔرۍ آرِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو حق سٕنٛز۔ حضرت محمد مت مشراوتو، اَسہِ نِن نارس تِمن روش۔ روزِ کتھ۔ ٹٲٹھِس نبی سُنٛد دامن رٔٹمَکھ بہٕ، دٔچھُن کھووُر گژھنٕچ چھَنہٕ ضروٗرت، مرزٲے بننٕچ چھَنہٕ ضروٗرت کینٛہہ، یہوٗدۍ بننٕچ چھَنہٕ ضروٗرت کینٛہہ، نصاراہن منٛز چھُنہٕ گژھُن کینٛہہ، یہِ حظ یہِ کمیونسٹ بننٕچ ضروٗرت چھَنہٕ کینٛہہ۔ ژٕ رَٹ دامن بس مضبوٗطی سان نبی پاک صلی اللہ علیہ وسلم۔ یہِ ژٕ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے، تی ژےٚ سوزی پانہٕ مولا، رٹ نبی سٕنٛدۍ پادسٕے۔ اے بلبل شیدا، جانے بکن پیدا، ول سا تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفادٲری۔ بس مۄکلیو تۄہہِ ریچارج وۄنۍ؟ گٔے نا بیٹری ہیٚژٕن ڈاوُن گژھٕنۍ؟ وۄنۍ بچہِ چھِ لۄکٕٹۍ، نہ، بہٕ چھُسو بوٚڑ تیٚلہِ۔ ؤنِو بس سبحان اللہ۔ نبی پاک صلی اللہ علیہ وسلم، پنُن پان گژھِ نہٕ زٕہٕنۍ بوٚڑ وَنُن۔ أسۍ چھِ وٕنہِ لۄکٹٮ۪ن سۭتی مُجرا؟ ابھی میں طفل ناداں ہوں، چھُ نا؟ اچھا، بہٕ اوسُس عرض کران، یاد چھا سارنٕے؟ کیٛاہ؟ داوٗد علیہ السلام، ماشاء اللہ، ؤنِو بس سبحان اللہ۔ شۄنٛگِتھ روزان، وۄنۍ زَن گٔیو مٔشِتھ، مےٚ تہِ پتہٕ کیٛاہ بَنہِ؟ نبی پاک صلی اللہ علیہ وسلم شان عظمت بجر، اللہ رب العزت فرماوان، یا داوٗد علیہ السلام، اے داوٗد علیہ السلام، بے شک یُس شان بوٚڑ پایہِ بوٚڑ تۄہہِ بتن قریب تشریف انن وول، یِہُنٛد نام نامی اسمِ گرامی احمد تہِ تہٕ چھُ پھۄلراوان دِلن نامِ محمد، چھُ مُشکاوان گُلن، روحس راحت دِلس تسکیٖن تِمو۔ کمو؟ وظیفہ یِم پرن نامِ محمد۔ أچھن شہجار دِلس فرحت چُبان، کر شِلس منٛز ییٚلہِ بسان نامِ محمد۔ وُٹھن میچھر زبٲنۍ پھیران تران، پرُن ییٚلہِ چھُس ہٮ۪وان نامِ محمد۔ آہا، علامہ جامی علیہ رحمہ فرماوان دپان، ہزار بار بشویم دهن ز مشک و گلاب، هنوز نام تو گفتن کمال بے ادبی است۔ دپان ٹاٹھۍ نبی صلی اللہ علیہ وسلم، اگر ساسہِ مرتبہ پنُن دہن صاف کر عرقِ گۄلاب سۭتۍ، پتہٕ تہِ چھُم باسان تُہُنٛد نامِ پاک ہیوٚن بے ادبی۔ یعنی وُنہِ گوٚژھ نہٕ نامِ پاک ہٮ۪نس لایق۔ أسۍ کتھ منٛز چھِ تیٚلہِ؟ دٔپِو کِہیٖنۍ نہٕ۔ وۄنۍ گوٚو، تٔمِس گژھِ یی چھُ تہٕ تی چھُ باوان، چھُنہٕ؟ ماشاء اللہ۔ ٹٲٹھِس نبی سٕنٛدِس لولس منٛز، محبتس منٛز اللہ رب العزت فرماوان، ما اغضب علیہ ابدا، میں ان پر کبھی بھی ناراض نہیں ہوں گا۔ أمِس شانہٕ بٔڑِس گژھٕ نہٕ بہٕ زٕہٕنۍ ناراض۔ اگر بہٕ وۄنۍ اتھ دِمہٕ تول تہٕ یہِ زیٹھے کٲم تیٚلہِ۔ زیٹھے نا؟ موضوع گوٚو نا تیٚلہِ بڑان بڑان؟ مگر ضمناً کرس کیٛازِ اعلیٰ حضرت ماشاء اللہ، یِمو تھوٚو نا مِنت۔ دو عالم، دو عالم چاہتے ہیں خدا کی رضا، خدا چاہتا ہے رضائے محمد صلی اللہ علیہ وسلم۔ أسۍ سٲری یژھان رکوع کران، قیام کران، سجدٕ کران، غرض نماز پران، روزٕ تھاوان، زکوٰۃ دِوان، حج کران، کعبس طواف کران، مناس منٛز قربٲنی کران، وقوف عرفات وغیرہ وغیرہ۔ باغہٕ وول باغس زکوٰۃ دِوان، موٚشُر دِوان، باغہٕ وول مسکیٖنن، غریٖبن، محتاجن مدد کران، مسجد پاک تعمیٖر کران، درسگاہ بناوان، طالب علمن لول بران، دپان خدا گوٚژھ رٲضۍ گژھُن۔ کُنہِ پٲٹھۍ گوٚژھ خدا رٲضۍ۔ اللہ اکبر کبیرہ، مگر خدا دپان مےٚ گوٚژھ شانہٕ بوٚڑ نبی رٲضۍ گژھُن۔ توے ووٚن، دو عالم چاہتے ہیں خدا کی رضا، خدا چاہتا ہے رضائے محمد۔ ییٚلہِ تُہۍ قرآن مجید کھوٗلِو، ربِ کریم فرماوان، ولسوف یعطیک ربک فترضیٰ۔ اے ٹاٹھۍ نبی صلی اللہ علیہ وسلم، عن قریب از قریب پنُن رب تیوٗت عطا ییٚمہِ سۭتۍ تُہۍ رٲضۍ گٔژھِو۔ یعنی that means رۄب چھُ یژھان پننِس ٹٲٹھِس نبیَس رٲضۍ کرُن۔ یہِ کِژھ شان چھِ؟ ہاں؟ یہِ کِژھ شان چھِ؟ ماشاء اللہ۔ اللہ اکبر۔ تہٕ بہرحال، ما اغضب علیہ ابدا ولا یعصینی۔ رۄب چھُس فرمان، اے داؤد علیہ السلام، أمِس پایہِ بٔڑِس گژھٕ نہٕ بہٕ زٕہٕنۍ ناراض۔ نہ کرِ یہِ شانہٕ بٔڑ میٲنۍ نافرمٲنی زانٛہہ۔ ؤنِو بڑٕ سبحان اللہ۔ ؤنِو سا بڑِ۔ بس یِم چھِ ٲخری کلمات، وۄنۍ کھٮ۪مو بتہٕ انشاءاللہ۔ نٮ۪ماز پٔرِتھ کھٮ۪مو بتہٕ پھوٚلٕے۔ مےٚ چھُ پتہ ژیر گوٚو، ڈِسچارٕج گژھِ آسنُے کینٛہہ نتہٕ کینٛہہ، ہاں؟ گرِکۍ تہِ آسن پرٛاران، تِم تہِ ما چھِنہ؟ پتہٕ چھُ نِندرِ تہِ گژھان کٲنٛسر، ہاں؟ أسۍ چھِ نِندرِ پٔتۍ زیادٕ پہم، بڑٕ خٲمِل تہِ چھِ أسۍ، کھٮ۪وان چٮ۪وان تہِ زیادٕ پہم، شُکر کران کمٕے پہم۔ بہرحال، نبی پاک صلی اللہ علیہ وسلم شان عظمت، اللہ رب العزت چھُ فرماوان، انی قد فضلت محمدا و امتہ، بے شک دِژ مےٚ فضیلت ٹٲٹھِس نبی صلی اللہ علیہ وسلم بیٚیہِ یِہنٛدِس اُمتس، علی الامم کلہم، سارنٕے اُمتن پٮ۪ٹھ۔ ہاے ہاے، یوٗت بجر، یوٗت تھزر، ییٖژ فضیلت دِژٕم نہٕ کٲنٛسہِ اُمتس، ییٖژ فضیلت ٹٲٹھِس نبی سٕنٛدِس اُمتس دِژٕم۔ کٲنٛسہِ، کٕہٕنٛدِ وسیلہٕ؟ یِم دَپیو پٲنۍ پانے گٔے أسۍ۔ انٛگ تِم گٔے رکوع کرنہٕ خٲطرٕ کھڑا، قیام کر، حضوٗرو ہیٚچھنٲے۔ ہاں؟ قیام کرُن، رکوع کرُن، سجدٕ کرٕنۍ، باقٕے سبحان ربی الاعلیٰ پرُن، سبحان ربی العظیم پرُن، ہاں؟ یہِ چھِ نماز، چھِ ادائے مصطفیٰ۔ ہاں؟ حج کرُن، یہِ چھُ ٹٲٹھِس نبی سٕنٛز ادا۔ یِتھ پٲٹھۍ حضوٗرو ہیٚچھنٲے یہِ عبادت کرٕنۍ، تِتھے پٲٹھۍ چھِ کرٕنۍ۔ ییٚلہِ ٹٲٹھِس نبی سٕنٛز غلٲمی منٛز کرو، ٹٲٹھِس نبی سٕنٛز غلٲمی منٛز کرو رۄبہٕ سٕنٛز اطاعت، سۄے چھِ قبوٗل۔ ہاں؟ یِتھ پٲٹھۍ تِمو ہیٚچھنٲے۔ ہاں؟ اللہ اکبر کبیرہ۔ تصور میں ان کے رہنا عبادت اس کو کہتے ہیں، تصور میں ان کے رہنا عبادت اس کو کہتے ہیں، ان کے کوچے میں ہونا دفن جنت اس کو کہتے ہیں، ان کے قدموں پہ مر مٹنا شہادت اس کو کہتے ہیں۔ ادباً، ادباً گژھو کھڑا تہٕ گزارو سلام، ٹھیٖک چھا؟ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ یا نبی سلام سٲنی بوٗزِو بخوش بیٲنی، عاشق چھِ کیٛاہ ونٲنی، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب علیک صلوات۔ افتاد أسۍ چھِ پیمٕتۍ بر خاک مارٕ گٔمٕتۍ، دِل خستہٕ تنبلمٕتۍ، صلوات اللہ علیک یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، سلام۔ کٲنٛسہِ غم تہٕ خٲری ساتھا یِیِو یپٲری، پاے بڑِ اَسہِ چٲنۍ انتظٲری، صلوات اللہ علیک یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب علیک صلوات۔ تھٲوِو درد عالم اَسہِ شادمان ہر دم، پژھ چٲنۍ اَسہِ چھِ محکم، صلوات اللہ علیک یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات۔ یوٚدوَے چھِ أسۍ سیاہ کار، ببخش خطا بہ یک بار فیضس، کٔرِو امیدوار صلوات اللہ علیک یا نبی، علیک یا رسول، یا حبیب سلام علیک صلوات۔ پایہِ بڑِ پٮ۪ٹھ دستِ پاک تھٲوِو، زانٛہہ کٲنٛسہِ پٮ۪ٹھ مہ بٲوِو، بننس مقام دٲوِو صلوات اللہ علیک یا نبی سلام علیک یا رسول یا حبیب سلام علیک صلوات۔ خیرات اسی دِیِو پوٗرٕ، غُربت گٔژھِو کٔرِتھ دوٗر، لاچار أسۍ چھِ مجبوٗر، صلوات علیک یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک سلام۔ نعت و درود خوانی منظور تھٲوِو حض سٲنی، أسۍ اُمتی چھِ چٲنی، صلوات اللہ علیک یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک صلوات۔ دلدار نعت خوان ان پڑھ تہٕ بے زبانا، ژےٚ نِش سُہ دِتھ ٹھِکانہٕ، صلوات اللہ علیک یا نبی، سلام علیک یا رسول، سلام علیک یا حبیب، سلام علیک، صلوات اللہ علیک۔ طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داعي. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات۔ اب سلطان مدینہ محبت وحی سکینہ نور سے۔